الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أرسلناك إلا رحمة للعالمين. وقال النبي صلى الله تعالى عليه وسلم: إنما أنا رحمة مهداة للخلق، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين. يا فتاح يا فتاح يا فتاح. ؤریس منٛز چھُنہٕ موسم ہیوٗے روزان کینٛہہ۔ اکھ وقت چھُ یِوان ییٚلہِ کُلٮ۪ن پٮ۪ٹھ اکھ پنہٕ بٔرٕگ تہِ چھُنہٕ روزان کِہیٖنۍ۔ ڈوٗنۍ تہِ چھِ گژھان خٲلی، ژیرٕ کُلۍ تہِ چھِ گژھان خٲلی۔ بالکل چھُ باسان کہِ یِم کُلۍ چھِ ہوٚکھمٕتۍ۔ شاید یِمن کُلٮ۪ن نیرِ نہٕ وۄنۍ پن تہِ زانٛہہ، یہِ چھُ باسان۔ مگر چوٗنٛکہِ اَسہِ چھُ وُچھمُت آسان، ییٚلہِ سونٛتھ واتہِ تہٕ یِمن کُلٮ۪ن یی بیٚیہِ بہار، یِمن نیرِ بامُن، پتہٕ نیرِ پھُلے۔ ٹنٛگہٕ کُلِس تہِ نیرِ پھُلے تہٕ تَتھ وَسن ٹنٛگ، ڈوٗنۍ کُلِس تہِ نیرِ پھُلے تہٕ تَتھ وَسن ڈوٗنۍ، ژوٗنٛٹھۍ کُلٮ۪ن تہِ نیرِ پھُلے تہٕ تِمن وَسہِ پتہٕ ژوٗنٛٹھۍ۔ یِتھے کٲٹھۍ تمام کُلٮ۪ن۔ بہرحال، موسم چھُنہٕ ہیوٗے روزان کینٛہہ۔ گرمی تہِ چھِ آسان، گرمُک موسم چھُ مۄکلان، پتہٕ چھِ یِوان تۭر۔ یتھ علاقس منٛز چھُ پتہٕ شیٖن تہِ پٮ۪وان سانہِ کٔشیٖرِ منٛز، اڑٮ۪ن جاین کم پٮ۪وان، اڑٮ۪ن جاین پٮ۪وان زیادٕ۔ خلاصہٕ چھُ یہِ کہِ ؤریس منٛز چھِ موسم بدلان، حالات بدلان۔ موسمُک اثر چھُ پٮ۪وان انسانن پٮ۪ٹھ تہِ۔ ونٛدس چھِ تۭر لگان، حمام چھُ پٮ۪وان زالُن، گرم پلو چھِ پٮ۪وان لاگٕنۍ۔ یتھ تھٲیتو تونٛٹھ تھوڑا اُکنُے پہن کٔرِتھ، آواز چھِ ٹکران۔ گرم پلو چھِ پٮ۪وان استعمال کرٕنۍ۔ رٮ۪تہٕ کال ووت تہٕ رٮ۪تہٕ کالٕکۍ اثرات تہِ چھِ پٮ۪وان۔ پنکھٕ چھِ پٮ۪وان استعمال کرٕنۍ۔ بہرحال، یِم چھِ ژور موسم، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ سونٛتھ، رٮ۪تہٕ کول، ہرُد، وَندٕ۔ یِم چھِ ژور موسم۔ اردو پٲٹھۍ تہِ چھِ اَتھ وَنان موسمِ بہار، موسمِ گرما، موسمِ خزاں، موسمِ سرما۔ عربی پٲٹھۍ تہِ چھِ یِمن ژۄشوٕنی رٮ۪تن پنٕنۍ پنٕنۍ ناو۔ ونٛدس چھِ ونان عربی پٲٹھۍ شتا۔ رٮ۪تہٕ کٲلِس ییٚلہِ گرم چھُ آسان، تتھ چھِ ونان عربی پٲٹھۍ صیف۔ لإیلاف قریش، تقریباً آسہِ سارنٕے یاد یہِ۔ تتھ منٛز چھُ اللہ تعالیٰ دۄن موسمن ہُنٛد تذکرٕ کران۔ لإیلاف قریش إیلافهم رحلة الشتاء والصیف۔ اللہ تعالیٰ فرماوان، مکہ شریفٕکۍ روزن وٲلۍ قریش، یِم چھِ ؤریَس منٛز زٕ سفر کران واریاہ زیٖٹھۍ۔ اکھ سفر چھِ یِم کران گرمس منٛز، بیٛاکھ سفر چھِ کران یِم ونٛدس منٛز، ییٚلہِ تۭر آسان چھِ۔ عربس منٛز اوس آسان گرم، سٮ۪ٹھاہ گرم۔ رٮ۪تہٕ کالس منٛز ٲسۍ یِم گژھان مُلکہِ شام۔ مُلکہِ شامس منٛز اوس معتدل موسم آسان۔ یِتھ کٲٹھۍ واریاہ لُکھ گرمس منٛز کٔشیٖرِ یِوان چھِ، عربٕکۍ لُکھ ٲسۍ گژھان مُلکہِ شام۔ پتہٕ ییٚلہِ عربس منٛز اوس یِوان ونٛدٕ، دسمبر، جنوری، فروری، تِم ٲسۍ بیٛاکھ سفر کران، گژھان ٲسۍ تِم یمن۔ یِمن دۄن سفرن ہُنٛد تذکرٕ کوٚر اللہ تعالیٰ ہن قرآنِ پاکس منٛز، رحلة الشتاء والصیف۔ شتا، ونٛدٕ، سردی ہُنٛد موسم، صیف، گرمی ہُنٛد موسم۔ گوٚو، دۄن موسمن ہُنٛد تذکرٕ آو اتھ سورہ شریفس منٛز۔ بیٛاکھ موسم چھُ، تتھ چھِ عربی پٲٹھۍ ونان خریف۔ خریف گوٚو ہرُد، یتھ منٛز دانہِ چھِ لونان، ڈوٗنۍ چھِ چھانان، ژوٗنٛٹھۍ چھِ والان، مکٲے چھِ لونان، گاسہٕ چھِ لونان۔ تمہِ پتہٕ چھُ کُلٮ۪ن ہُنٛد سورُے نظام بدلان۔ کُلۍ چھِ نٮ۪تھٕ نٔنی روزان، فصلٕچ چھنہٕ کتھے، پن تہِ چھُنہٕ آسان یِمن پٮ۪ٹھ کِہیٖنۍ۔ پتہٕ چھُ اللہ تبارک تعالیٰ انان موسمِ بہار۔ موسمِ بہارس چھِ عربی پٲٹھۍ ونان ربیع۔ ربیع گوٚو موسمِ بہار۔ یِتھ کٲٹھۍ کُلٮ۪ن پٮ۪ٹھ مختلف حالات چھِ یِوان، یِتھے کٲٹھۍ آے انسٲنیتس پٮ۪ٹھ تہِ مختلف حالات۔ کُنہِ ساتہٕ اوس انسٲنیتس پٮ۪ٹھ رٮ۪تہٕ کول، کُنہِ ساتہٕ اوس تتھ پٮ۪ٹھ ہرُد۔ اکھ وقت ووت ییٚلہِ انسانن شکلٕے یوت ٲس انسانن ہٕنٛز، مگر انسٲنیت ٲس نہٕ تِمن کِہیٖنۍ۔ انسٲنیت نِش ٲسۍ تِم سٲری خٲلی، شکل ٲسٕکھ انسانن ہٕنٛز، مگر صفات ٲسِکھ ہاپتن ہٕنٛدۍ، سٕہن ہٕنٛدۍ، بلکہِ تِہنٛدِ کھۄتہٕ بدتر اوس تمہِ وقتُک انسان۔ سٕہہ چھُ پننِس بچس رچھان، ہاپُت چھُ پننِس بچس رچھان پالان، مگر تمہِ زمانٕکۍ لُکھ ٲسۍ پننٮ۪ن کورٮ۪ن زندے دفن کران۔ سیوٚدُے کتھا چھِ، یُس انسان پننہِ بچی زندے دفن کرِ، نہ چھُ سُہ سٕہہ تہٕ نہ چھُ سُہ ہاپُت، سُہ چھُ تِہنٛدِ کھۄتہٕ بدتر۔ توے فرمو اللہ تعالیٰ ہن، "اولئک کالانعام"۔ یِم انسان ہسا چھِ انسان رویہِ، مگر انسان چھِنہٕ یِم کینٛہہ۔ یِم مٲنۍتوکھ، یِم چھِ جانور، یِم چھِ چرندٕ، کالانعام۔ انعام چھِ ونان گُپنن، تیرٮ۪ن، ژھاولٮ۪ن۔ اتھ چھِ یِمن چوپایس منٛز یِن باقٕے جانور تہِ، جنگلی جانور، یِمن دٔرِندٕ ونان چھِ۔ گویا اللہ تعالیٰ ہن فرمو کہ یِم چھِ شکلے یوت انسان، مگر انسانیت چھنہٕ یِمن منٛز کِہیٖنۍ۔ انسان اوس نا اُمید گوٚمُت کہ وۄنۍ یی نہٕ انسانیتس بہار زانٛہہ۔ کٔشیٖرِ ہُنٛد اکھ شاعر، یِم سٮ۪ٹھاہ مشہوٗر چھِ، تِمو اوس تخلص تھوٚومُت پانس مہجوٗر۔ تِمو چھِ اکھ نظم لیٚچھمٕژ۔ تمہِ نظمہِ ہُنٛد اکھ شعر چھُ، "شکلہِ چھُس انسان مگر انسانیت نِش بے خبر۔ ہیٛاوتم مت امتحان ییٚمہِ شکلہِ مت منٛدچھاوتم۔" یعنی سُہ چھُ اللہ تعالیٰ ہس دعا کران کہ اے پروردگار، مےٚ چھےٚ ژےٚ شکل بنٲومٕژ انسان سٕنٛز، انسان سٕنٛدۍ پٲٹھۍ چھُس بہٕ پکان ٹٕکان، وۄتھان بیٚہوان، أچھ تہِ چھم، نس تہِ چھم، کن تہِ چھِم، بولان چھُس انسان سٕنٛدۍ پٲٹھۍ، مگر انسانیت نِش چھُس بہٕ بے خبر۔ مےٚ چھَنہٕ پتہٕے انسانیت کیٛاہ گٔے، رحم کیٛاہ گوٚو، مہربان گژھُن کیٛاہ گوٚو، بیٚیہِ سُنٛد عٲب کھٔٹِتھ تھاوُن کیٛاہ گوٚو، سخاوت کیٛاہ گٔے، انصاف کیٛاہ گوٚو۔ یِمو تمام صفاتو نِش چھُس بہٕ بالکل خٲلی۔ البتہ انسان چھُس، انسٲنی صفات چھِم نہٕ کینٛہہ۔ یُس انسان رۄپیہِ 100 موٗجوٗب بیٚیِس مارِ، یتھ سۭتۍ گٔے بالکل آواز کم، تھوڑا ہُرٲیِس۔ ادٕ ایٖکو مہٕ تھٲیِس کینٛہہ، مگر آواز تھٲیِس۔ یُس انسان پنٕنۍ یٔڈ برنہٕ خٲطرٕ بیٚیہِ سُنٛد جان نِیہِ، سیوٚدُے کتھا چھِ، سُہ کتہِ ترٛاوون انسان خانس منٛز؟ بہرحال، تمہِ زمانٕکۍ لُکھ ٲسۍ وۄنۍ نااُمید گٔمٕتۍ کہ انسٲنیتس یی نہٕ شاید بیٚیہِ بہار کینٛہہ۔ پرٛٮ۪تھ کانٛہہ انسان اوس بیٚیہِ سٕنٛدِ خٲطرٕ ظٲلِم بنیومُت۔ ییٚمِس یوٗتاہ پیش اوس چلان، سُہ اوس بیٚیِس ظُلُم کران، دھوکہٕ دِوان، مار دھاڑ کران۔ کمزورس ٲسۍ بِچٲرِس لتہٕ مۄنٛڈ کران، یتیٖمن ٲسۍ مال کھٮ۪وان، مٲلِس ماجہِ ہٕنٛدۍ حقوٗق، امیُک اوس نہٕ تصوُرٕے۔ خاندارِنۍ ٲس، تٔمِس سۭتۍ اوس یِوان سلوٗک کرنہٕ، زن ٲس سۄ باندی آسان، نوکرٲنۍ آسان۔ بوٚڑ قبیٖلہٕ، طاقتور قبیٖلہٕ، یہِ اوس یِوان راتھ کیُتھ، واتان اوس بستی منٛز۔ پتہٕ ییٚلہِ صُبحُک وقت اوس واتان، گاش اوس یِوان، یہِ بوٚڑ قبیٖلہٕ، بجہِ بستی ہٕنٛدۍ یِم روزن وٲلۍ لُکھ، یِم ٲسۍ یِوان، یِم ٲسۍ لۄکچہِ بستی پٮ۪ٹھ حملہٕ کران۔ چنانچہ تِہُنٛد مال و دولت ٲسۍ یِم چھیٖنِتھ نِوان، تِہنٛدٮ۪ن بچن ٲسۍ ماران، لوٗٹھ کھسوٗٹ اوس گژھان، بستی ٲسۍ نار دِوان۔ امیُک تذکرٕ چھُ قرآن پاکس منٛز، والعادیات ضبحا، فالموریات قدحا، فالمغیرات صبحا۔ صبح وِزِ ٲسۍ حملہٕ کران۔ سکوٗن اوس نہٕ کٲنٛسے، چین اوس نہٕ کٲنٛسے۔ بے چینی تہٕ بے قرٲری ٲس سارنٕے۔ اگر کانٛہہ مزاجن تھوڑا شریف آسہِ ہے، تٔمۍ سُنٛد اوس نہٕ کِہیٖنۍ چلان۔ اللہ تبارک تعالیٰ ہن تٔمۍ کوٚر رحم انسانیتس پٮ۪ٹھ۔ رۄبن فرموو، کۭتِس کالس روزن یِم انسان انسٲنی شکلہِ منٛز، مگر انسانیت نِش چھِ یِم خٲلی۔ یتیٖم ٲسۍ کران آہُزٲری، مۄنڈٕ مسکیٖن آسہٕ تنہٲیی منٛز اوٚش ترٛاوان تہٕ ودان۔ خریدار تہِ اوس ظٲلِم، دُکاندار تہِ اوس ظٲلِم۔ دھوکہٕ دِنس ٲسۍ کمال سمجھان۔ یُس یوٗتاہ ظُلُم کرے، سُہ اوس یِوان تیوٗتاہ بوٚڑ بہادُر ماننہٕ۔ یِم سٲری چیٖز آے۔ پتہٕ آو ربیع الاول، چونکہ ربیعُک معنی گوٚو موسمِ بہار۔ موسمِ بہارس منٛز چھُ بہار یِوان، ونن چھُ یِوان بہار، جنگلن چھُ یِوان بہار، تتہِ چھُ گاسہٕ کھسان۔ جنگلی جانور چھِ سُہ گاسہٕ کھٮ۪وان، تِم چھِ پنٕنۍ زندگی گُزاران۔ ڈوٗنۍ کُلٮ۪ن، ژوٗنٛٹھۍ کُلٮ۪ن، بادم کُلٮ۪ن چھِ پھُلے نیران، نٔو شکل چھِ تِمن یِوان، نوٚو لباس چھِ تِم لاگان۔ تمہِ پتہٕ چھُ نفع واتان مخلوقاتس۔ یِتھے کٲٹھۍ کوٚر فٲصلہٕ پروردگارن، وۄنۍ چھُ مےٚ انسٲنیتس بہار انُن، وۄنۍ گژھِ یتیٖمن بہار یُن، وۄنۍ گژھِ مۄنڈن تہٕ مسکیٖنن بہار یُن، وۄنۍ گژھِ مظلوٗمن بہار یُن، وۄنۍ گژھِ غریٖبن بہار یُن، وۄنۍ گژھِ غلامن بہار یُن۔ پتھر پیمٕتۍ گژھن وۄنۍ تھوٚد وۄتھٕنۍ۔ یِمن لُکھ ذلیل ٲسۍ کران، تِم گژھن وۄنۍ باعزت بنٕنۍ۔ یِم انسان جانور صفت ٲسۍ، تِمن گژھن یِنۍ ملٲیکن ہٕنٛدۍ صفت۔ یہِ کوٚر فٲصلہٕ اللہ تبارک تعالیٰ ہن۔ فٲصلہٕ ییٚلہِ کوٚر پروردگارن، یتھ سرزمینس منٛز ساروی کھۄتہٕ زیادٕ خرٲبی ٲس، درندگی ٲس، لوٗٹھ کھسوٗٹ اوس، ییٚتہِ کٲم کرٕنۍ سٮ۪ٹھاہ مُشکِل ٲس، تٔتھۍ سرزمینس منٛز کوٚر پروردگارن پٲدٕ پنُن محبوب حضرت رسول اکرم صلی اللہ علیہ وسلم۔ پتہٕ کٔرِن تِہنٛدۍ القاب پانے بیان۔ فرمووُکھ، دُنیاہس منٛز چھُ کانٛہہ انسان رحمت آسان پننہِ گرٕ خٲطرٕ، ہمسایس خٲطرٕ چھُنہٕ رحمت آسان کینٛہہ، ہمسایس چھُ ستاوان، تہنٛدِ خٲطرٕ چھُ زحمت بنان۔ دُنیاہس منٛز چھُ کانٛہہ رحمت بنان پننہِ خاندانہٕ خٲطرٕ، مگر بیٚیِس خاندانس سۭتۍ چھُنہٕ تٔمِس کانٛہہ تعلق آسان۔ کانٛہہ انسان چھُ رحمت بنان پننہِ بستی خٲطرٕ، مگر بیٚیِس بستی سۭتۍ چھُنہٕ تٔمِس کانٛہہ تعلق آسان کینٛہہ۔ گوٚو، تُہُنٛد نفع چھُ واتان صرف تُہنٛزے یوت بستی یا تُہنٛدٮ۪ن رشتہٕ دارن۔ کانٛہہ انسان چھُ رحمت بنان علاقہٕ خٲطرٕ، کانٛہہ انسان چھُ رحمت بنان مُلکہٕ خٲطرٕ، مگر وقتی طور سُہ انسان ییٚلہِ گُزران چھُ، سۄ محنت چھِ گژھان تٔتھۍ سۭتۍ ختم تٕہنٛز۔ اللہ تعالیٰ ہن فرموو، چوٗنٛکہِ أکسٕے زٔمیٖنس پٮ۪ٹھ چھُنہٕ ظُلُم کینٛہہ، سٲرسٕے دُنیاہس چھُ وٕنکیٚس ہرُد آمُت، انسٲنیت چھِ خٲلی گٔمٕژ پھلہٕ نِش۔ فٲصلہٕ کوٚر پروردگارن، بہٕ ہسا سوزن سۄ ہستی دُنیاہس کُن، ییٚمہِ سۭتۍ عربسٕے یوت نہٕ کینٛہہ، عجمس تہِ گژھِ بہار یُن۔ وقتی طور بہار نہٕ کینٛہہ، قیامت کِس صُبحس تام گژھِ تتھ بہار یُن۔ یہِ فٲصلہٕ کوٚر اللہ تبارک تعالیٰ ہن۔ لقب دِتُکھ حضرت رسول اکرم صلی اللہ علیہ وسلمن رحمتاً للعالمین۔ عالمین چھُ جمعُک صیغہٕ۔ عالم یتھ منٛز أسۍ روزان، یہِ تہِ چھُ اکھ عالم۔ امہِ علاوٕ چھِ تِم عالم یِم نہٕ اَسہِ وٕچھمٕتۍ چھِ۔ واللہ اعلم کۭتیاہ عالم آسن۔ اڑیو فرمو عالمن ہٕنٛز تعداد چھِ 18,000۔ اڑیو علماء کرامو فرمو عالمن ہٕنٛز تعداد چھِ 24,000۔ اڑیو فرمو عالمن ہٕنٛز تعداد چھِ پتہ پروردگارسٕے تِم کۭتیاہ چھِ۔ اڑیو کٔر تقسیٖم اتھ، دوٚپُکھ، اکھ عالم گوٚو اِنسانن ہُنٛد عالم، بیٛاکھ عالم گوٚو جانورن ہُنٛد عالم، بیٛاکھ عالم گوٚو چرندن تہٕ درندن تہٕ پرندن ہُنٛد عالم، بیٛاکھ عالم گوٚو خۄشکی ہُنٛد عالم تہٕ خۄشکی پٮ۪ٹھ روزن والٮ۪ن ہُنٛد عالم، بیٛاکھ عالم گوٚو سمندری عالم، بیٛاکھ چھُ آسمانُک عالم، ملکوتُک عالم، جبروتُک عالم، لاہوتُک عالم، ناسوتُک عالم۔ عالم گٔنٛزرٲے لُکو۔ اللہ تعالیٰ ہن فرموو، رحمة للعالمین، تُہۍ چھِو رحمت تمام عالمیٖنن ہٕنٛدِ خٲطرٕ۔ اور ارشاد فرموو حضرت رسول پاک صلی اللہ علیہ وسلمو، اے صحابہ، تۄہہِ چھا معلوم بہٕ کُس چھُس؟ صحابہ صٲبو کوٚر عرض، اسہِ چھُنہٕ معلوم تُہۍ کٕم چھِو۔ فرمووُکھ، انما انا رحمة مهداة للخلق۔ فرمووُکھ، اللہ تبارک تعالیٰ ہس اوس ہدیہِ دیُن مخلوقس، ہدیہِ۔ دوستو، ہدیہِ چھِ دِوان معاوضہٕ ورٲیی۔ اگر کٲنٛسہِ مٔلۍ اوٚن کانٛہہ چیٖز، تتھ چھِنہٕ ونان، مےٚ حظ اوٚن دُکانہٕ پٮ۪ٹھ کپُر ہدیہِ۔ اگر کٲنٛسہِ کھنٛڈ مٔلۍ اوٚن، تتھ چھِنہٕ ونان، مےٚ حظ دیُت دُکاندارن کھنٛڈ ہدیہِ، تٔمۍ ہیوٚت سُہ مٔلۍ۔ اگر کٲنٛسہِ زٔمیٖن مٔلۍ ہیٚژ کُنہِ جایہِ، سُہ چھُنہٕ یِوان کہِ فلٲنۍ زٔمیٖندارن دِژ مےٚ ہدیہِ بیلہِ کنالہٕ، اتھ چھِنہٕ ہدیہِ ونان کینٛہہ۔ ہدیہِ چھِ ونان یتھ نہٕ معاوضہٕ یی رٹنہٕ۔ بیٚیہِ چھُ ہدیہِ یِوان دِنہٕ تعلق کِس بُنیادس پٮ۪ٹھ، محبت کِس بُنیادس پٮ۪ٹھ۔ اگر اسہِ نیُن آسہِ کٲنٛسہِ گرٕ وٲلِس ہدیہِ، أسۍ چھِ وٕچھان تِم کٔژ بٲژ چھِ۔ اگر تِم 10-20 بٲژ آسن، أسۍ چھِ ہدیہِ نِوان تمے اعتبارٕ۔ اگر تِم زٕے ترٛے بٲژ آسن، أسۍ چھِ ہدیہِ نِوان تمے اعتبارٕ۔ اگر کانٛہہ انسان دپہِ، مےٚ ہسا چھُ فلٲنۍ سٲرسٕے بستی ہدیہِ نیُن، سیوٚدُے کتھا، سُہ نی نہٕ کیلہٕ درجن سٲرسٕے بستی خٲطرٕ کینٛہہ، سُہ نی نہٕ ڈوٗنۍ کِلوٗ سٲرسٕے بستی خٲطرٕ کینٛہہ۔ تٔمِس چھِ افراد گٔنٛزراوٕنۍ، لۄکٕٹۍ کۭتیاہ چھِ، بٔڑۍ کۭتیاہ چھِ، مرد کۭتیاہ چھِ، خواتیٖن کۭژاہ چھِ، تٔمِس چھُ تمے اعتبارٕ ہدیہِ نیُن۔ اگر کانٛہہ دپہِ، مےٚ حظ چھِ نیت کٔرمٕژ، مےٚ چھُ سٲرسٕے تحصیٖلس ہدیہِ بٲگراوُن، سیوٚدُے کتھا، سُہ واتہِ نہٕ ٹھیلس منٛز کینٛہہ، سُہ چھُ بۄہرٮ۪ن منٛز برُن۔ سارنٕے گژھِ پوشُن، شکایت گژھِ نہٕ کٲنٛسہِ روزٕنۍ کینٛہہ کہِ بہٕ تہِ حظ آیوس ہدیہِ نِنہِ، مگر اتہِ چھُ مۄکلیومُت۔ پتہٕ اگر پوٗرٕ ریاستہٕ خٲطرٕ ہدیہِ آسہِ بٲگراوُن، تہٕ سُہ کوتاہ بوٚڑ آسہِ؟ اگر سٲرسٕے أکِس مُلکس ہدیہِ دیُن آسہِ، سُہ کوتاہ بوٚڑ آسہِ؟ تمِچ مقدار کۭژاہ آسہِ؟ پتہٕ ییٚلہِ دپوس، نہ حظ، أمۍ حظ چھِ کٔرمٕژ نیت، أمِس چھُ براعظم ایشیاہس دیُن ہدیہِ۔ سبحان اللہ، اتھ ہدیس کۭژاہ مقدار آسہِ؟ پتہٕ دپہِ، نہ حظ، أمِس حظ چھُ ستن براعظمن یہِ ہدیہِ دیُن۔ مگر تِمنٕے یوت نہٕ کینٛہہ، یِم زِندٕ چھِ، یہِ چھُ تِمن خٲطرٕ، یِم امہِ پتہٕ یِن، یِہٕنٛز ذُریت، یِم تمہِ پتہٕ یِن، تِہٕنٛز ذُریت، یِم تمہِ پتہٕ یِن، پیٖڑیو پتہٕ پیٖڑِ، تِمن سارنٕے کیُتھ چھُ أمِس سوزُن یہِ۔ وۄنۍ اگر انسانن کیُتھُے یوت آسہِ ہے، تیٚلہِ کرہاو انساننٕے یوت شُمار۔ مگر فرمووُکھ، نہ حظ، یہِ ہدیہِ چھُ مےٚ بٲگراوُن، یہِ گژھِ جانورن تہِ واتُن، یہِ گژھِ گُرٮ۪ن گُپنن تہِ واتُن۔ انداز لگٲیتو، یہِ ہدیہِ کوتاہ بوٚڑ آسہِ۔ بیٚیہِ چھُ انسان ہدیہِ دِوان پننہِ حیثیتہٕ، یُس تٔمِس حیثیت آسہِ۔ اگر گامُک زیُٹھ ہدیہِ دِیہِ، سُہ دِیہِ پننہِ حیثیت مطابق۔ اگر علاقُک زیُٹھ ہدیہِ دِیہِ، سُہ دِیہِ پننہِ اعتبارٕ۔ اگر بادشاہہِ وقت ہدیہِ دِیہِ، دوستو، سُہ دِیہِ پننہِ اعتبارٕ۔ تٔمِس چھِ نظرن منٛز، بہٕ چھُس بادشاہ، مےٚ چھُ خزانہٕ، سُہ دِیہِ نہٕ لۄکُٹ ہدیہِ کینٛہہ۔ وۄنۍ لگٲیتو پانے انداز، اللہ تعالیٰ فرماوان، مےٚ چھُ ہدیہِ دیُن۔ کس حظ چھُے دیُن ہدیہِ پروردگارا؟ فرمووُکھ، مےٚ چھُ دیُن مخلوقس ہدیہِ۔ دوٚپُس، نہ حظ، مخلوقس منٛز ہے ملٲیِک تہِ چھِ، تتھ منٛز ہے جِنات تہِ چھِ، تتھ منٛز ہے انسان تہِ چھِ، تتھ منٛز ہے چرندٕ تہٕ پرندٕ تہِ چھِ، اور تتھ منٛز ہے چھِ کیٚمۍ کرٛیٖلۍ تہِ، تتھ منٛز ہے چھِ کُلۍ کٔٹۍ تہِ۔ پروردگارا، ژےٚ چھُیا مخلوقاتس ہدیہِ دیُن؟ تتھ منٛز ہے یہِ زٔمیٖن تہٕ آسمان تہِ۔ پروردگارن فرموو، مےٚ چھُ دیُن مخلوقاتس ہدیہِ۔ یہِ ہدیہِ بوٚڑ کوتاہ آسہِ؟ یہِ ہدیہِ کوتاہ اعلیٰ درجُک آسہِ، کوتاہ قۭمتی آسہِ، کہِ خالق تہٕ مالک چھُ فٲصلہٕ کران، مےٚ چھُ مخلوٗقس ہدیہِ دیُن، مخلوٗق چھُ منتظر، پرٛٮ۪تھ کٲنٛسہِ چھِ وۄمید مےٚ تہِ واتہِ ضروٗر، کیازِ دِنہٕ وول چھُ سخی۔ تٔمۍ کوٚر فٲصلہٕ، بہٕ دِمہٕ نہٕ پننٮ۪نٕے یوت کینٛہہ، مےٚ چھُ دیُن سارنٕے، پنٕنۍ ٲسۍتن، وۄپر ٲسۍتن۔ یہِ کٔر وضاحت اتھ پانے حضرت رسول اکرم صلی اللہ علیہ وسلم، فإنما أنا رحمة مهداة للخلق۔ اے صحابہ، بہٕ چھُس پروردگارن ہدیہِ سوٗزمُت بشکلِ رحمت پننِس مخلوٗقس، بشکلِ رحمت۔ امیُک انداز لگہِ نہٕ اَسہِ کینٛہہ وُنہِ۔ امیُک انداز اوس تِمن لُکن، یِمو سُہ دور وُچھمُت اوس، یتھ زحمتُک دور ونو، یتھ ظلمتُک دور ونو۔ آز تہِ اگر کانٛہہ انسان دیٖنہٕ نِش دوٗرِ، تٔمِس اندر یی زحمت، رحمت نیرِ تٔمِس وارٕ وارٕ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم ٲسۍ تشریف فرما، تِہنٛزِ کۄچھِ منٛز اوس اکھ بچہٕ، یا تہٕ اوس حضرت حسن یا تہٕ اوس حضرت حسین رضی اللہ عنہما۔ کُنہِ ساتہٕ ٲسۍ دۄشوے بچہٕ آسان تِمن کھۄنہِ منٛز۔ اکھ اوس آسان یتھ زانویہِ مبارکس پٮ۪ٹھ، بیٛاکھ اوس آسان یتھ زانویہِ مبارکس پٮ۪ٹھ۔ اتے ٲسِکھ نالہٕ متہِ رٹان۔ پتہٕ فرمووُکھ اکہِ دۄہ، اے پروردگار، بہٕ چھُس نہٕ یِمن دۄن شہزادن سۭتۍ محبت کران، ژٕ تہِ کر محبت یِمن سۭتۍ۔ یِم گٔیے پنٕنۍ، مگر یِم پنٕنۍ ٲسۍ نہٕ کینٛہہ، وۄپر ٲسۍ، تِمن سۭتۍ تہِ اوس یِہوٚے معاملہٕ کران۔ حضرت اسامہ رضی اللہ تعالیٰ عنہ، یہِ اوس لۄکُٹ بچہٕ، یِتھ کٲٹھۍ حضرت حسن تہٕ حسین، یہِ اوس صاحبزادٕ حضرت زیدس رضی اللہ تعالیٰ عنہ۔ حضرت زید اوس اکہِ وقتہٕ مۄنٛگتہٕ روٚٹمُت رسول پاک صلی اللہ علیہ وسلمو۔ یِہوٚے حضرت اسامہ اوس آسان أکِس زانویہِ مبارکس پٮ۪ٹھ، بیٚیِس پٮ۪ٹھ اوس آسان حضرت حسن۔ پتہٕ ٲسۍ یِمن تہِ نالہٕ متہِ رٹان دۄشوٕنی، فرماوان، اے پروردگار، بہٕ چھُس یِمن دۄن سۭتۍ محبت کران، تُہۍ کٔرِو یِمن سۭتۍ محبت۔ بہرحال، اکھ بچہٕ اوس کۄچھِ منٛز رسول پاک صلی اللہ علیہ وسلمن، تٔمِس دیُت بوسہٕ رسول پاک صلی اللہ علیہ وسلمو۔ اکھ دیہاتُک روزن وولا اوس اتٮ۪تھ، تٔمۍ کوٚر عرض، حضرت، تُہۍ چھِوا پننٮ۪ن بچن بوسہٕ تہِ دِوان؟ مےٚ حض چھِ ییٖتۍ بچہِ، 10 کِنہٕ کٔژ ووٚن تٔمۍ، مےٚ چھُنہٕ آز تام کٲنٛسے بوسہٕ دیُتمُت پننِس بچس۔ تُہۍ چھِو بوسہٕ دِوان بچن؟ فرمووہس کہِ اگر چون دل رحمتہٕ نِش خٲلی آسہِ، چانہِ دِلہٕ منٛز آسہِ آمٕژ رحمت سٲرٕے کڑنہٕ نٮ۪بر، بہٕ کیٛاہ کرٕ تتھ؟ گویا فرمووہس، یہِ چھِ رحمتٕے، یۄس رحمت انسانس چھِ دپان أمِس پننِس بچس دِ کیٛاہ؟ بوسہٕ۔ اکھ لڑکی ٲس، چونکہ لۄکچارس منٛز چھنہٕ پتہ آسنٕے، پتہٕ ییٚلہِ بوٚڑ گژھان شُر، پتہٕ چھُ سُہ سارے کتھٕ بوزان۔ تٔمِس اوس پننہِ جایہِ یہِ خیال کہِ ییٚمہِ گرٕچ گۄڈٕنِچ زِٹھ لڑکی چھَس بٕے۔ تٔمۍ وٕچھی نہٕ کانٛہہ پانس زِٹھ تتہِ، مگر ییٚلہِ سۄ بالغ گٔے، بٔڑ گٔے، سۄ ٲس ونان، بہٕ چھَس زِٹھ بٔچی ییٚتہِ۔ تٔمِس آو وننہٕ، دوٚپہس، نہ، ژٕ چھَکھ نہٕ زِٹھ کینٛہہ، ژےٚ برونٛٹھ تہِ آسہٕ اکھ زٕ بٔچی یتھ گرس منٛز۔ تٔمۍ ووٚنُکھ، تِم کوٚت گٔے تِم بٔچی؟ مویا مۄنٛگتہٕ دِژکھا، گٔے کوٚت تِم؟ ونن والیو دوٚپُس کہِ تِم کَرٮ۪کھ زِندَے دفن۔ دوٚپنکھ، استغفر اللہ، زِندَے کِتھ کٲٹھۍ کَرٮ۪کھ دفن؟ یہِ نہ چھُنہٕ خیالس منٛز تہِ یِوان انسانس۔ دوٚپُس، تِم چھِ زامژٕ زمانہ جاہلیتس منٛز، ییٚمہِ دۄہ لُکھ پننٮ۪ن کورٮ۪ن زِندَے دفن ٲسۍ کران۔ اور تِم بیٚنہِ زایہِ تَمے دۄہ، تِم نی پنٕنۍ مٲلۍ پانس سۭتۍ اور کھۄڑ کھوٚنُن تہٕ بَرٮ۪ن کھۄڑس منٛز، پٮ۪ٹھٕ پھِرنکھ میٚژ، کَرٮ۪کھ تِم دفن۔ دۄشوے بچی۔ دوٚپنس، ییٚلہِ ییٚتہِ سارنٕے کورٮ۪ن دفن ٲسۍ کران تہٕ بہٕ کِتھ کٲٹھۍ بچٲیس تیٚلہِ؟ تٔمِس دوٚپُکھ، دوٚپہس، ژٕ بچٲیکھ امہِ موٗجوٗب کہِ تمہِ ساتہٕ اوس تشریٖف اوٚنمُت حضرت رسول اکرم صلی اللہ علیہ وسلمو۔ تِمو کٔر چٲنۍ فضٲیِل بیان کہِ کوٗر رچھنس کوتاہ ثواب چھُ، یہِ ہسا چھِ خۄداے سٕنٛز رحمت۔ تِمو دِژ نہٕ تمہِ پتہٕ کٕہٕنۍ کوٗر مارنہٕ، زِندَے دفن کرنہٕ۔ أتی توٚر أمِس کورِ فِکرِ، پٔزۍ پٲٹھۍ چھُ رسول اکرم صلی اللہ علیہ وسلم رحمت بٔنِتھ آمُت میانے خٲطرٕ، کہِ نتہٕ یہِ میانٮ۪ن زِٹھٮ۪ن بیٚنٮ۪ن کوٚرُکھ، تی کرِہن مےٚ تہِ۔ أمۍ سٕے بٔچی پرٛژھو، وَن سا، ژےٚ کُس چھُے باسان ساروی کھۄتہٕ زیادٕ رحمت وول اِنسان؟ مول آ کِنہٕ پیٚتٕر، بٕڈِ بب آ کِنہٕ مام؟ سیوٚدُے کتھا، یہِ وَنہِ کہِ ییٚلہِ مےٚ مول زِندَے دفن کرِ ہے، نہ بچایہِ ہٮ۪م پیٚتٕر تہٕ نہ بچایہِ ہٮ۪م مام۔ تِکیٛازِ مام تہِ اوس پننٮ۪ن کورٮ۪ن دفن کران تہٕ مےٚ کیٛازِ بچایہِ ہے؟ پیٚتٕر تہِ اوس پننٮ۪ن کورٮ۪ن دفن کران تہٕ مےٚ کیٛازِ بچایہِ ہے؟ یہِ تہِ ہے تَمہِ ساتہٕ ناو۔ اہن حظ، میانہِ خٲطرٕ چھُ رحمت سوٗزمُت اللہ تعالیٰ ہن محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ پٔزۍ پٲٹھۍ رحمت ونو۔ اکھ صحابہٕ صٲب آو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اسلام اننہٕ برونٛٹھ حظ چھِ مےٚ واریاہ کینٛہہ نیک کامہِ کَرِمٕژ۔ حضرت، مےٚ فرمٲیتو، تتھ میلیا مےٚ کینٛہہ اجرا کِنہٕ نہٕ؟ تتھ چھا مےٚ ثواب؟ فرمووس، میانہِ صحابہٕ صٲبا، ژےٚ کٕم عملہٕ چھتھ کَرِمٕژ اسلام اننہٕ برونٛٹھ؟ عرض کوٚرُن، بہٕ حظ اوسُس کورِ مٔلۍ ہٮ۪وان، کورِ اوسُس بہٕ مٔلۍ ہٮ۪وان۔ الحمدللہ۔ فرمووس، ژےٚ کِتھ کٲٹھۍ پیوٚوُے خیال کوٗر مٔلۍ ہٮ۪نٕچ؟ دوٚپُن، مےٚ حظ ٲسۍ رٲومٕتۍ اوٗنٹ زٕ۔ بہٕ اوسُس گوٚمُت اوٗنٹن ژھانٛڈنہِ۔ یِتھ کٲٹھۍ جنگلس منٛز گُپن راوان چھِ، پتہٕ چھِ پٮ۪وان تِم ژھانٛڈٕنۍ۔ یِتھے کٲٹھۍ ٲسۍ عربہٕ کٮ۪ن اوٗنٹ راوان۔ تِم ٲسۍ گژھان ریگِستانن منٛز، ریگِستان، بیابان۔ بیٚیہِ تَمہِ وقتہٕ، وٕنکیٚس تہِ ریگِستان۔ مکہ شریف پٮ۪ٹھ مدینہ پاکس تام چھِ 450 کِلوٗمیٖٹر۔ کٔژ کِلوٗمیٖٹر؟ 450 کِلوٗمیٖٹر۔ وَتہِ چھِ یِوان صرف یِمے بیابان۔ بستی چھَنہٕ کُنہِ جایہِ نظرِ گژھان کینٛہہ، کُنہِ کُنہِ جایہِ اگر بستی گٔے نظر۔ تہٕ یہِ گوٚو 1500 ؤری گوٚو۔ تَمہِ ساتہٕ کیٛاہ آسہِ ہا؟ بیابانٕے یوت ٲسۍ۔ بہٕ حظ گوس پَنٕنۍ اوٗنٹ ژھانٛڈنہِ بیابانَس منٛز۔ مےٚ لٔج راتھ۔ ییٚلہِ شام ہیوٚتُن واتُن، اَنہِ گٔٹ گٔے، بہٕ گژھٕ کوٚت؟ بہٕ چھُس دِوان دٔچھُن کھووُر نظر۔ مےٚ پیٚیہِ نظر، أکِس جایہِ اوس نار دَزان۔ بہٕ گوس اوٚتتھٕے، مےٚ دوٚپ، أتتھٕے گُزارو راتھ۔ کیٛازِ نار چھُ دَزان، اَمیُک معنی گوٚو، اَتٮ۪ن آسہِ ضروٗر کانٛہہ نتہٕ کانٛہہ اِنسان۔ بہٕ ییٚلہِ ووتُس، تَتہِ اوس اَکھ عربی اَکھ، تٔمِس اوس خۭمہٕ۔ سُہ اوس خۭمَس نیٚبرٕ کَنۍ، تٔمۍ اوس نار زولمُت، سردی ہُنٛد موسم اوس، سُہ اوس وٕشنیر کران۔ بہٕ گوس تٔمِس عربِس نِش، علیک سلیک کوٚر پانہٕ ؤنۍ۔ تٔمۍ دوٚپ، "کَتہِ آکھ؟ کَتہِ چھُکھ روزان، کَتہِ چھُکھ؟" مےٚ ووٚنُس، "بہٕ چھُس فلٲنۍ جایہِ روزان، یور کِتھ کٲٹھۍ؟" دوٚپنَس، "مےٚ چھِ اوٗنٹ زٕ رٲومٕتۍ، بہٕ چھُس تِمَے ژھانٛڈان۔" دوٚپنَکھ، "خدٕ خال کیٛاہ چھُکھ؟" أمۍ ووٚن تِمَن خدٕ خال۔ دوٚپنَس، "تِم چھِ مے نِش، تِم چھِ مے نِش، البتہ دِمَے نہٕ کینٛہہ، دِمَے نہٕ۔" صافٕے مۄکلیو قٕصَے۔ خۭمَس منٛز چھِ أنٛدرٕ کَنۍ أمِس پَنٕنۍ گَرٕ واجیٚنۍ۔ تٔمِس چھُ دردِ زیٚہہ، خلٲسی ہُنٛد تکلیٖف۔ عربہٕ کٮ۪ن ٲس آسان تلوار سۭتۍ پرٛٮ۪تھ کُنہِ جایہِ۔ تَمہِ ورٲے ہیٚکہِ ہے نہٕ تِم سفر کٔرِتھ کِہیٖنۍ، کیٛازِ وَتہِ پیٚیہِ ہے تِمن کانٛہہ تہِ۔ کانٛہہ حکوٗمت ٲس نہٕ، کانٛہہ چیٖز اوس نہٕ، لوٗٹ کھسوٗٹ اوس، تلوار ٲس آسان سۭتۍ۔ أمِس ٲس تلوارِ ہن أتتھٕے۔ اَتہِ آسہٕ کینٛہہ بیٚیہِ تہِ کینٛہہ مستوٗرات۔ أمۍ ووٚن یِمن مستوٗراتن، "اگر کوٗر زایہِ، بہٕ نِکراوَن ییٚمہِ تلوارِ سۭتۍ۔ اگر نیٚچوٗ زاو، سیوٚدُے کتھا، تیٚلہِ چھُ تٔمِس سُہ موٗجوٗد تھاوُن۔" تٔمِس ٲس پتہ، نیٚچوٗ اگر زیٚیہِ، سُہ کرِ پگاہ میٲنۍ کٲم۔ بیٚیہِ ییٚمِس ییٖتۍ نیٚچوۍ آسن، سُہ اوس یِوان ماننہٕ تیوٗتاہ بوٚڑ خۄش قسمت۔ قرآن پاکن تہِ کوٚر اَمیُک تذکرٕ أکِس کٲفرس متعلق۔ مےٚ ہسا چھُ تٔمِس مال تہِ واریاہ دیُتمُت، وبنین شہودا، بیٚیہِ چھَس آسان نیٚچی اکھ لٲن برونٛٹھ کنہِ۔ لہذا ووٚن أمۍ عربۍ، دوٚپُن، "اگر کوٗر زایہِ، بہٕ نِکراوَن ییٚمے تلوارِ سۭتۍ۔" منٛزٕ گوٚو کینٛہہ کالا، اورٕ درٛایہِ اکھ زنان مٔڑ، تٔمۍ دوٚپُس، "ژےٚ حظ زایی لڑکی۔" یہِ شخص ووٚتھ، تلوار تُجِن اتھس منٛز، سیوٚدُے کتھا، معصوم بچہِ، أمِس چھِنہٕ زٕ دب لگاونٕچ ضروٗرت کینٛہہ، یہِ مرِ اکے دبہٕ سۭتۍ۔ اَکے دَب ترٛایَس، مۄکلیو قٕصے، کَلہٕ گوس الگ۔ ییٚلہِ یہِ تھوٚد ووٚتھ یہِ شخص تلوار ہٮ۪تھ، یہِ وۄنۍ مارِ أمِس پننہِ کورِ، یۄس کوٗر أمِس زایہِ۔ أمۍ شخصن کٔر أمِس اتھس تھپھ، یہِ چھُ کِتابن منٛز لیکھِتھ۔ دوٚپنس، "ژٕ کوٚت گژھکھ؟" دوٚپنس، "بہٕ مارن یہِ کوٗر، نہ رہے بانس نہ بجے بنسری۔" دوٚپنس، "نہ، بہٕ دِمہٕ نہٕ یہِ مارنہٕ کینٛہہ۔" دوٚپنس، "کیٛازِ؟" دوٚپنس، "یہِ تھاوُن ژٕ زِندَے، یہِ دِن ژٕ مےٚ۔" دوٚپنس، "ژٕ کیٛاہ دِکھ؟" دوٚپنس، "بہٕ دِمے اوٗنٹ زٕ، یِم ژےٚ نِمٕتۍ چھِتھ۔" تٔمۍ دوٚپُس، "تِم چھِ آلریڈی میٛٲنی، تِم چھِ آلریڈی میٛٲنی، بدل وَن کیٛاہ دِکھ؟" دوٚپنس، "بہٕ دِمے گُر ژےٚ، یتھ گُرِس پٮ۪ٹھ بہٕ سوار چھُس۔" دوٚپنس، "ٹھیٖک چھُ، واہ واہ، اور کیا چاہیے؟" لہذا أنۍ أمۍ صاحب صٲبن، یُس تمہِ ساتہٕ صاحب صٲب اوس نہٕ کینٛہہ، مگر دِلس منٛز اوسُس رحم ترٛوومُت پروردگارن۔ أمۍ أنۍ یہِ لڑکی مٔلۍ، واتنٲوٕن گرٕ۔ تتہِ دِژٕن أکِس خاتوٗنہِ، تٔمِس دوٚپُن، "ییٚمِس دِ ژٕ دۄد، یہِ رچھُن ژٕ، بہٕ دِمے رچھوٕنۍ۔" امہِ پتہٕ ییٚلہِ یہِ بوزان اوس، فلٲنۍ جایہِ چھِ فلٲنِس کوٗر زامٕژ، سُہ مارِ تٔمِس از نتہٕ پگاہ۔ یہِ اوس واتان دوان دوان، یہِ اوس تٔمِس کوٗر ہٮ۪وان مٔلۍ۔ اڑٮ۪ن اوس دِوان ژھاوٕج، اڑٮ۪ن اوس دِوان ژادرِ پٔٹ، اڑٮ۪ن اوس دِوان نقد۔ لوگ أمۍ یِہوٚے سلسلہ کرُن، مٔلۍ انان تہٕ دِوان بیٚیِس دۄد چاناونہٕ خٲطرٕ، تٔمِس دِوان پتہٕ کھٮ۪ن خرٕچ۔ سلسلہٕ روٗد چلوُن۔ عرض کوٚرُن، حضرت، مےٚ چھِ واریاہن ؤرین کورِ مٔلۍ ہٮ۪ژمَژٕ۔ فرمووُس، ژےٚ کۭژاہ کورِ چھَتھ مٔلۍ ہٮ۪ژمَژٕ؟ دوٚپُن، اندازٕ حض چھُم 300 کورِ چھےٚ مٔلۍ ہٮ۪ژمَژٕ۔ کٔژ ہتھ کورِ؟ 300 کورِ۔ أمِس صاحب صٲبَس اوس نامہِ مُبارک حضرت صعصعہ ابن ناجیہ رضی اللہ تعالیٰ عنہ۔ فرمووُس، صعصعہ، چٲنۍ یہِ محنت کرِ نہٕ ضایع پروردگار کینٛہہ۔ اور مےٚ چھُ باسان، یۄس ژےٚ پروردگارن ایٖمانٕچ دولت کٔرنَے عطا، شاید خبر خۄدایَس ما آسہِ یہِ ادا تہِ پسنٛد آمٕژ۔ یہِ شخص پزِ نوازُن، ییٚمِس منٛز یوٗت ترحم چھُ۔ کُنہِ جایہِ چھِ لُکھ پننٮ۪ن کورٮ۪ن زِندَے دفن کران، اور یہِ چھُ لُکہٕ ہٕنٛز کورِ مٔلۍ ہٮ۪وان، دپان، بہٕ دِمکھ نہٕ یِم مارنہٕ کینٛہہ تہِ۔ اس لیے بنے تِم رحمت یِمن معصوم بچن ہٕنٛدِ خٲطرٕ تہِ۔ غلامن تہِ میوٗل امہِ رحمتُک بوٚڑ حصہٕ، واریاہ بوٚڑ حصہٕ۔ غلام اوس رنان پانے، ژۄچہِ بناوان۔ پتہٕ اوس أمِس پننِس مٲلکس، ییٚمِس آقا ونان چھِ، تٔمِس اوس برونٛٹھ کنہِ نِوان ژوٚٹ سیُن۔ سُہ اوس آسان مالدار، کِبرٕ غروٗر اوس آسان تٔمِس۔ تہنٛدِ سترنٛجہِ پٮ۪ٹھ گوٚژھ نہٕ کانٛہہ کھۄر تھاوُن کینٛہہ۔ اگر یہِ غلام توٚتن گژھِ ہے، الگٲب پیٚیہِ ہے أمِس کھۄر اتھ قٲلیٖنس پٮ۪ٹھ، اتھ سترنٛجہِ پٮ۪ٹھ، یہِ مٲلِک اوس دپان تٔمِس، "ژٕ چھُکھ گُستاخ، یتھ سترنٛجہِ پٮ۪ٹھ بہٕ بیٚہوان چھُس، تتھ پٮ۪ٹھ تھوٚوُتھ ژےٚ کھۄر، ژےٚ کِتھ کٲٹھۍ کٔرٕتھ یہِ ہمت؟" کیازِ آقا تہٕ غلام ہیٚکن نہٕ برابر ٲسِتھ کینٛہہ۔ یہِ اوس أمِس سزا دِوان، چوب دِوان، یہِ اوس سیٖکھ تٔژراوان، پتہٕ اوسُس تمہِ کی داغ دِوان، تتھ ٲسۍ ونان غلام داغ۔ یہِ ظُلم اوس کران غلامن۔ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، اے صحابہ، غلامن مہ کٔرِو ظُلم کینٛہہ۔ یُس غلام تُہنٛدِ خٲطرٕ رنان آسہِ، پتہٕ آسہِ تۄہہِ برونٛٹھ کنہِ انان، سُہ ٲسِن پانس سۭتۍ شریٖک کران کھٮ۪نس منٛز۔ کیازِ؟ تٔمِس لٔج گرمی تہِ، تٔمِس لوٚگ دُہ تہِ۔ اگر تیٖژ گُنجٲیِش آسہِ نہٕ کینٛہہ، توتہِ تُلزیو اکھ میوٚنٛڈ زٕ میٚنٛڈۍ، تِم پِلنٲیِو تٔمِس کُن۔ تُہُنٛد دِل گژھِ خۄش، تٔمِس دِیِو کینٛژھا۔ فرمووُکھ، اے صحابہ، ییٚمِس ییٚمِس تۄہہِ غلام چھُو، یہِ پانس لٲگِو تہِ لٲگزیو غلامس تہِ، یہِ پانس کھیٚیِو تہِ کھیٚزیو، تہِ کھیٛانٲوزیون غلام تہِ۔ اکھ صاحب صٲب آو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھِ گرِ کینٛہہ غلام، تِم کیٛاہ حض اَپُز وَنان منٛزٕ منٛزٕ، منٛزٕ چھِ تِم مےٚ خیانت تہِ کران۔ بہٕ چھُس تِمن ڈان ڈپٹ کران، کُنہِ ساتہٕ چھُسکھ ژٔنٛڈ تہِ لایان۔ حضرت، مےٚ فرمٲیتو، میون معاملہٕ تہٕ تِہُنٛد معاملہٕ کیٛاہ روزِ ٲخرتس منٛز؟ فرمووس، اے شخصا، محشر کِس مٲدانس منٛز آسہِ عدالتس پٮ۪ٹھ پانے اللہ جل جلالہ۔ چٲنۍ غلام تہِ یِن اننہٕ، ژٕ تہِ یِکھ اننہٕ۔ انصافٕچ ترکڑ یی کھڑا کرنہٕ۔ أکِس ترکڑِ پوترس منٛز ترٛاین چانٮ۪ن غلامن ہٕنٛز خیانت، یُس تِم اپُز ٲسی ونان ژےٚ، بیٚیہِ ٲسۍ چٲنۍ نافرمٲنی کران، یہِ ترٛاین أکِس پوترس منٛز۔ بیٚیِس ترکڑِ پوترس منٛز ترٛاین چٲنۍ ڈان ڈپٹ، یُس ژٕ تِمن مٔنٛزۍ ژٔنٛڈ اوسُکھ ژھٕنان، لایان اوسُس، اتھ یی وزن کرنہٕ۔ اگر یِمن دۄشوٕنی وزن برابر درٛاو، لا لک ولا علیک، برابر سرابر گوٚو معاملہٕ، نہ لینا نہ دینا، نہ ہٮ۪نے ژےٚ کینٛہہ، نہ ہٮ۪ن تِمن کینٛہہ۔ اور اگر تِہنٛز خیانت زیادٕ درٛایہِ، چٲنۍ ڈان ڈپٹ درٛایہِ کم تمہِ کھۄتہٕ، اللہ تعالیٰ ہیٚیہِ تِمن قصاص، بدلہٕ ہیٚیَکھ، ژےٚ یی سُہ بدلہٕ دِنہٕ۔ تِہنٛز نیکی یِن اننہٕ، تِم یِنَے ژےٚ حوالہٕ کرنہٕ بقدرِ خیانت۔ اور اگر چٲنۍ ڈان ڈپٹ زیادٕ ٲس، ییٚلہِ وزن تتھ کرنہٕ یِن، ژےٚ ہیٚیی پروردگار قصاص، بدلہٕ ہیٚیی، سُہ بدلہٕ یی دِنہٕ چانٮ۪ن غلامن۔ روایتس منٛز چھُ، فتحنى الرجل وجعل يهتف۔ سُہ شخص اوس توٚتام برونٛٹھ کنہِ بِہِتھ حضرت رسول کریم صلی اللہ علیہ وسلمن۔ تمہِ پتہٕ درٛاو سُہ ڈوٚل أکِس طرفس کُن اور لوٚگ ونہِ، ہاے افسوس، ہا خدایا، مےٚ کیٛاہ بنہِ، ہے بہٕ کیٛاہ کرٕ تتہِ؟ سوال چھُ کیٛازِ؟ تٔمۍ پرُژھ نہٕ کٲنٛسہِ مولاناہس مسلہٕ کینٛہہ، تٔمۍ پرُژھ نہٕ کٲنٛسہِ امام صٲبس تہٕ مفتی صٲبس مسلہٕ کینٛہہ، تٔمۍ پرُژھ یہِ مسلہٕ براہ راست حضرت رسول اکرم صلی اللہ علیہ وسلمن۔ تٔمِس ٲس پتہ یہِ ارشاد فرماین رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ حق تہٕ پوٚز تہِ گژھِ برابر۔ تٔمِس آسہِ ذہنس منٛز تمہِ ساتہٕ آمُت مٲدانِ محشر، پتہٕ آسٮ۪س آمُت ذہنس منٛز کہِ ترکڑ کٔرٕکھ قٲیِم اور تتہِ ہیوٚتُکھ تولُن، وزن کوٚرُکھ، اور اگر میٲنۍ ڈان ڈپٹ زیادٕ درٛایہِ، میانہِ نیکی نِن تہٕ تِم کرن حوالہٕ میانٮ۪ن غلامن۔ ہا خدایو، بہٕ کیٛاہ کرٕ؟ غلام یِم سارے کامہِ ٲسۍ کران، تِمن اوس نہٕ تنخواہ آسان کینٛہہ۔ یِتھ کٲٹھۍ کٲشِر پٲٹھۍ ٲسۍ ونان کٲنٛسہِ، یہِ حض چھُ بتس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ یِمن چھُ بتہٕ مۄہنیو لوٚگمُت اتھِ، أمِس چھُنہٕ تنخواہ پنخواہ، أمِس گوٚو بتہٕ میوٚنٛڈا چایہِ داما۔ تہٕ غلامن تہِ ٲسۍ دِوان کھٮ۪نا کھٮ۪ن وٮ۪ن، سُہ تہِ اوٚڑُے، باقٕے تنخواہ ونخواہ نہٕ کینٛہہ، کیٛازِ تِم ٲسۍ تِمو آسان مٔلۍ ہیٚتمٕتۍ یا بطورِ وراثت ٲسِکھ آسان میٖلمٕتۍ۔ تہٕ ییٚمِس شخصس گرِ ژور پانٛژھ غلام آسن، یِم سٲرٕے کٲم آسن کران، سمجھاونہٕ خٲطرٕ، ژوٗنٛٹھۍ تہِ آسن والان تِمے، بٔردی تہِ آسن کران تِمے، گاسہٕ تہِ آسن تِمے لونان، گرِچہِ سارے کامہِ آسن تِمے کران، خۄجہِ آسہِ آسان بِہِتھ نرِ ؤٹِتھ۔ سیوٚدُے کتھا، سورُے کار چھُ یِمنٕے پٮ۪ٹھ۔ أمِس صاحب صٲبس اوس سورُے کار غلامن پٮ۪ٹھ، مگر ییٖژاہ فکر پیٚیہِ أمِس آخرتٕچ، أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض چھَنہٕ بچن باتھا باسان کِہیٖنۍ، کیٛازِ تِم کرن ضروٗر خیانت، تِم ونن اپُز، بہٕ گژھٕ مجبوٗر، مےٚ چھِ کینٛہہ نتہٕ کینٛہہ ڈان ڈپٹ تِمن کرٕنۍ۔ اور آز تام کیٛاہ گوٚو تہِ چھَنہٕ مےٚ پتہ کینٛہہ، زیادٕ چھا تِمو خیانت کٔرمٕژ کِنہٕ زیادٕ چھِ مےٚ تِمن ڈان ڈپٹ کٔرمٕژ؟ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض بچن باتھا باسان کِہیٖنۍ۔ اَکے بچن باتھ چھم باسان کہِ بہٕ کرکھ تِم آزاد۔ کیٛاہ کرکھ؟ حضرت، تُہۍ روٗزِو گواہ، بہٕ چھُسو تۄہے گواہ تھاوان، مےٚ کٔرۍ تِم سٲری آزاد۔ یعنی یورٕ گژھٕ، گرٕ واتہٕ، تِمن دپ، گٔژھِو نیٖرِو، تُہۍ گٔیوٕ آزاد۔ غلام آزاد گژھُن چھَنہٕ لۄکٕٹ کتھا کینٛہہ۔ سوال، تمہِ سۭتۍ کیٛاہ میلہِ تِمن؟ ارشاد فرمو رسول اکرم صلی اللہ علیہ وسلمو، یُس غلامس آزاد کرِ، تٔمِس کرِ پروردگار دوزخہٕ کہِ نارٕ نِش آزاد۔ أمۍ غلامن ہٕنٛز جماعتٕے آزاد کٔر، تہٕ آو غلامن تہِ بہار۔ آوکھا کِنہٕ نہٕ؟ یِم غلام ٲسۍ، تِم روٗدۍ نہٕ پتہٕ غلام کینٛہہ، تِم گٔے آزاد۔ پتہٕ کیٛاہ کیٛاہ کوٚر تِمو؟ پتہٕ فرمووُکھ، ییٚمِس غلام گرِ چھُ، سُہ دِیِن تعلیٖم تٔمِس۔ چنانچہ واریاہ غلام بنے بٔڑۍ بٔڑۍ عالم، قرا بنے تِم، بٔڑۍ بٔڑۍ قاری حضرات۔ اور چونکہ بہترین قرات ٲس تِمن، قرآن شریف ٲسۍ پران، پتہٕ ٲسۍ تِمنٕے امامتس کھالان۔ پکھ سا برونٛٹھ کُن، آقا اوس دپان، پکھ سا برونٛٹھ کُن گوٚبرا، ژٕ چھُکھ بہترین قرآن پاک پران، ژےٚ چھُے واریاہ قرآن پاک یاد۔ سُہ اوس پتہٕ امامت کران۔ گوٚو آقا اوس آسان پٔتۍ کِنۍ صفس منٛز اور غلام اوس برونٛٹھ کَنۍ کھسان کتھ منٛز؟ محرابس منٛز۔ کتہِ واتہِ ہن غلام اوٚتتھ؟ تٔتھۍ فرموو شٲعرن، ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا نہ کوئی بندہ نواز۔ محمود اوس آقا، ایاز اوس تٔمِس غلام۔ تہٕ شٲعر چھُ فرماوان، اسلامن دیُت یِمن تیُتھ درجہٕ کہِ أکسٕے صفس منٛز اوس محمود تہِ، تٔتھۍ صفس منٛز اوس تٔمِس ایاز تہِ۔ یہِ نہٕ کینٛہہ کہِ آقا تھٲیِو گۄڈٕنِکِس صفس منٛز، غلامن دِیِو دکہٕ، تِم ژھٕنِو پتھ۔ نہ، أکسٕے صفس منٛز ٲسۍ یِم دۄشوے، نہ کوئی بندہ رہا نہ کوئی بندہ نواز۔ اتہِ روٗد نہٕ وۄنۍ آقا تہٕ غلام کِہیٖنۍ، یِم چھِ أکسٕے صفس منٛز، یِم چھِ دۄشوے خۄداے سٕنٛدۍ بندٕ۔ گوٚو آقاہس یُس ذہنس منٛز اوس، سُہ کِبرٕ غروٗر، سُہ مۄکلیو سورُے، غلٲمی گٔے سٲرٕے ختم دُنیاہس منٛز۔ کیٛاہ کیٛاہ شان، سبحان اللہ۔ بازر نیوٗکھ تشریٖف، بازر۔ تتہِ اوس غلہٕ دار غلہٕ کٕنان، تٔمِس اوس کٕنکہٕ ڈیر برونٛٹھ کنہِ۔ نوٗرِ بٲطنہٕ سۭتۍ کوٚر معلوٗم رسوٗلِ پاک صلی اللہ علیہ وسلمو کہِ ییٚمِس شخصس چھِ کوتٲہی گٔمٕژ، تہنٛدِس وانس پٮ۪ٹھ کھٔتۍ، دستہِ مُبارک ترٛووُکھ تتھ کٕنکہٕ ڈیرس منٛز، أنٛدرٕ کٔڑٕکھ کٕنکہٕ مۄٹھ، سۄ ٲس أدٕر۔ فرموس، یا صاحب الطعام ما هذا، یا صاحب الطعام ما هذا۔ فرموس، او غلہٕ کٕنن والیا، یہِ کیٛاہ؟ تٔمۍ دوٚپُس، اصابہ السماء۔ حضرت، اتھ حض ٲس بٲرِش پیٚمٕژ۔ کیٛاہ؟ اتھ ٲس پیٚمٕژ بٲرِش۔ یعنی رُدٕ چھوٚل پیوٚو اتھ، یہِ اوٚدریو۔ تہٕ وۄنۍ تھوٚو مےٚ اتھ پٮ۪ٹھٕ پھِرِتھ ہوٚکھ۔ فرمووس، ژےٚ کیٛازِ تھوٚوُتھ نہٕ اوٚدُر پٮ۪ٹھ کُن؟ تاکہِ خریٖدار ییٚلہِ وٕچھِ ہے، تٔمِس گٔژھ گۄڈٕ پیٚنۍ نظر کوکُن؟ أدرِس کُن۔ ژےٚ کیٛازِ تھوٚوُتھ اتھ أدرِس پٮ۪ٹھ بٔرِتھ یہِ؟ پتہٕ فرمووُکھ ارشاد، قیامت کِس صُبحس تام، فرموو، من غشنا فلیس منا۔ نہ چھُ وارٕ بوزُن، من غشنا فلیس منا۔ یُس اسہِ دھوکہٕ دی، سُہ چھُنہٕ سانیو اُمتیو منٛز کِہیٖنۍ۔ یعنی فرموو، سُہ چھُے نہٕ سون اُمتی۔ میون اُمتی کیٛاہ دھوکہٕ دِتھ؟ سوالٕے چھُنہٕ۔ الحمدللہ۔ یہِ فرمووُکھ پرٛٮ۪تھ کٲنٛسہِ تٔمِس اِنسانس قیامتس تام یِنہٕ وول، یُس خریٖدارس دھوکہٕ دی، یُس نقلی چیٖز کٕنہِ، یُس نقلی دوا کٕنہِ۔ بہٕ اوسُس اوترٕ أکِس جایہِ، تَتہِ ٲسۍ ڈاکٹر صاحبان، تِمنٕے منٛز اوس بیان کرُن۔ بیٚیہِ ٲسۍ باقٕے میڈیکل وٲلۍ۔ تِمن ووٚن مےٚ خدمتِ خلق کوتاہ بوٚڑ ثواب چھُ۔ سُہ اوس موضوٗعٕے سُے۔ تٔتھۍ منٛز ووٚنمکھ کہِ من غشنا فلیس منا، یُس دھوکہٕ دی، سُہ چھُنہٕ میون اُمتی کینٛہہ۔ مےٚ دوٚپُکھ، بٮ۪مار چھُ یِوان ڈاکٹر صٲبس نِش، میڈیکل وٲلِس نِش، لۄکُٹ معصوٗم بچہٕ چھُس کھۄنہِ منٛز، أمِس چھُ دود، یہِ چھُ أمِس دوا ہٮ۪وان، مگر بچس چھنہٕ فرق گژھان کِہیٖنۍ۔ یہِ چھُ برابر ودان، مول تہِ ہُشارٕے، موج تہِ ہُشارٕے، تِم چھِ أمِس للناوان۔ یہِ معصوٗم بچہٕ چھُ چھۄڑ چھۄڑ کران۔ اگر أمِس صحیح دوا آسہِ ہے، أمِس گژھِ ہے فرق، أمِس پیٚیہِ ہے نِندٕر، یہِ کرِ ہے آرام۔ مول موج تہِ کرِ ہے أمِس آرام، یہِ بچہٕ تہِ کرِ ہے آرام۔ مگر چوٗنٛکہِ اکھ دِتوہس دوا درٛوٚگ، بیٚیہِ دِتوہس نہٕ صحیح دوا کِہیٖنۍ، چنانچہ راتس یُس أمۍ یہِ اَرٕ سَرٕ کٔرۍ، مےٚ دوٚپُکھ، تَمیُک گۄناہ چھُ أمِس دوا دِنہٕ وٲلِس۔ اور تٔمِس تہِ کرنایہِ پروردگار چھۄڑٕ چھۄڑٕ یِتھَے کٲٹھۍ، کر کرنایس تہِ چھُ تٔمِس پانے پتہ۔ گوٚو، ییٚلہِ تہِ اِنسان بیٚیِس ظُلُم کرِ، سُہ گژھِ یقیٖن تھاوُن أنٛدٕرۍ کِنۍ، اَمیُک بدلہٕ چھُ مےٚ تُلُن۔ کر تُلہٕ، تٔمِس چھُ تُلُن۔ کُنہِ تہِ اعتبار اگر کٲنٛسہِ ظُلُم کرِ، دھوکہٕ دی کُنہِ جایہِ کانٛہہ کٲنٛسہِ، سُہ گژھِ یقیٖن زانُن کہِ تٔمِس تہِ لگہِ بیٚیِس جایہِ دھوکہٕ۔ وجہ؟ حضرت قاری صٲب ٲسۍ فرماوان، قاری امیر حسن صٲب رحمۃ اللہ علیہ، ہے یہ گنبد کی صدا، جیسی کہے ویسی سنے، ہے یہ گنبد کی صدا، جیسی کہے ویسی سنے۔ گنبد چھُ سارنٕے معلوٗم، سُہ چھُ آسان گولٲیی منٛز آمُت بناونہٕ۔ ییٚلہِ تتھ منٛز انسان بیہوان چھُ، اگر سُہ تتہِ کانٛہہ چیٖز پرِ بڑِ بڑِ، تمِچ آواز چھِ واپس یِوان، یتھ ایٖکو ونان چھِ۔ تتھ چھِ ونان فارسی وٲلۍ صدائے بازگشت۔ گوٚو، یہِ صدا، یہِ آواز آیہِ واپس۔ تہٕ ہے یہ گنبد کی صدا، جیسی کہے ویسی سنے۔ اکھ شخص چھُ گنبدس منٛز، أمۍ پوٚر الحمد شریف، اورٕ کیٛاہ آواز آیہِ؟ اورٕ آیہِ الحمد شریفچی آواز۔ گُنبدس منٛز چھُ اکھ شخص، أمۍ کٔرۍ بُرٕ کلام، أمِس پیٚیہِ بُرٕ کلامٕے بوزٕنۍ واپس، کیٛازِ یہِ چھُ ایٖکو، یہِ چھُ صدایہِ بازگشت۔ فرموس، اے انسان، یہِ چھُ صدایہِ بازگشت۔ یہِ ژٕ کرکھ یقیٖن زٲنۍ زِ ژےٚ پیٚیی تہِ بوزُن۔ بُرٕ ونکھ، بُرٕ پیٚیی بوزُن، ظُلُم کرکھ، ظُلُم پیٚیی تُلُن۔ یۄس ہش موج پننہِ نۄشہِ گیوٗر چھِ انان تُلِتھ اور تٔمِس تنگ چھِ کران، ستاوان چھِ کران، ستاوان چھَس، سۄ گژھِ زانُن کہِ تہنٛدٮ۪ن سۭتۍ تہِ گژھِ یی۔ یہِ چھُ طے۔ اس لیے فرموو کہِ غلامن سۭتۍ کٔرِو رُت سلوٗک۔ جانور چھُ زیوٗٹھ باب، جانورن سۭتۍ کیٛاہ سلوٗک چھُ کرُن، یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ اوٗنٹ اکھ آو دوران دوران، رُکیو ییٚتٮ۪ن تشریف فرما ٲسۍ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ صحابہٕ صٲب ٲسِکھ سۭتۍ۔ اوٗنٹس اوس اوٚش وسان۔ نبی کریم صلی اللہ علیہ وسلم سپدے کھڑا۔ أمۍ اوٗنٹن کٔر آواز، أمۍ ووٚن کیٛاہ تام، مگر صحابہٕ صٲبن توٚر نہٕ تہِ فِکرِ کِہیٖنۍ۔ تہِ توٚر فِکرِ حضرت رسول اکرم صلی اللہ علیہ وسلمن۔ تِمو ڈول پنُن دستِ مبارک أمِس کلس، أہنٛزِ گردنہِ دِتُکھ پھش۔ أمۍ اوٗنٹن کٔر ژھۄپہٕ، اوٚتانۍ ٲس یہِ ودنٕچ آواز کڑان۔ فرمووُکھ، یہِ جمل کُہُنٛد چھُ؟ یہِ اوٗنٹ کُہُنٛد چھُ؟ صحابہٕ صٲبو کوٚر عرض، یہِ حض چھُ فلٲنۍ جوان سُنٛد یہِ اوٗنٹ۔ فرمووُکھ، سُہ جوان أنِن یوٗرۍ۔ جوان آو اننہٕ، فرمووُس، یہِ اوٗنٹ چھا چونُے؟ عرض کوٚرُن، میونُے حض چھُ یہِ اوٗنٹ۔ فرمووُس، چون اوٗنٹ چھُ چٲنۍ شکایت کران۔ استغفر اللہ۔ انسان نہٕ کینٛہہ، اوٗنٹ چھُ کران چٲنۍ شکایت، اور شکایت کہنٛدِس خدمتس، کہنٛدِس دربارس منٛز کران؟ دربارِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ نٹھ ؤژھ تٔمِس صحابہٕ صٲبس، وۄتھٮ۪س نا نٹھ۔ اوٗنٹ گوٚو شکایت کرنہِ، یہِ نہٕ آز تام بوٗزمُتُے اوس، یہِ نہٕ آز تام وہمہٕ گُمانس منٛزٕے اوس۔ عرض کوٚرُن، کیٛاہ حض شکایت؟ فرمووُس، چون اوٗنٹ چھُ ونان، بہٕ حض چھُس بُڈٕ گوٚمُت۔ کیٛازِ؟ ٲخٕر جانور بُڈِ نا؟ جانور تہِ چھُ بُڈان، یِتھ کٲٹھۍ انسان بُڈان چھُ۔ میون مٲلِک چھُ مےٚ بور لدان گوٚب، برابر سُے بور یُس مےٚ لدان اوس کر؟ جوٲنی منٛز۔ بہٕ چھُس نہٕ تیوٗت ہٮ۪کان کِہیٖنۍ۔ بیٚیہِ چھُنہٕ مےٚ کھٮ۪ن برابر دِوان کِہیٖنۍ، مےٚ چھُ تکلیٖف، بہٕ چھُس ایذاہس منٛز۔ صحابہٕ صٲبس ؤژھ نٹھ، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض چھُنہٕ اُکُن خیالٕے زانٛہہ آمُت۔ سیوٚدُے کتھا چھِ، انسانس اگر گوٚب گژھِ، سُہ ونہِ، ہو، مےٚ ہا کھالہِ ژےٚ ترٛےٚ پیٹہِ 1 فیٖٹ وال بۄن۔ ٲخٕر گاڑِ تہِ اگر زیادٕ لوڈ گژھِ، گاڑِ وول دپان، یتھ ؤسِو أڑۍ بۄن، یتھ گوٚو لوڈ زیادٕ۔ عرض کوٚرُن، مےٚ نہ حض چھُنہٕ معلوٗم أمِس چھُ گوٚب گژھان۔ بیٚیہِ چھُنہٕ مےٚ یہِ اندازٕ کینٛہہ، أمِس چھا یٔڈ برابر کھسان کِنہٕ نہٕ۔ فرموو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُسو تۄہہِ گواہ تھاوان، یہِ نہٕ کینٛہہ بہٕ برس اتہِ پٮ۪ٹھ لوٚت، بہٕ برس نہٕ بورٕے أزکہِ پٮ۪ٹھ۔ کیٛازِ مےٚ چھا پتہ أمِس کوتاہ گوٚب گژھِ ما، یہِ 20 کِلوٗ ہیٚکیٛاہ، 50 کِلوٗ ہیٚکیٛاہ، کھٮ۪ن دِمس برابر۔ یعنی بس أزکہِ پٮ۪ٹھ گٔے أمِس چھُٹی۔ أکۍ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ جانورن ہٕنٛدِس بارس منٛز تہِ آسہِ اَسہِ حساب؟ فرمووُکھ، جانورن ہٕنٛدِس بارس منٛز تہِ آسہِ حساب، کہِ جانورن سۭتۍ کیٛاہ سلوٗک کوٚرُتھ ژےٚ۔ آز چھِنہٕ بہرحال داندٕ وٲلۍ آسان ییٚتہِ کِہیٖنۍ، مُمکِن یَتھ علاقس منٛز ما آسن، داندٕ والٮ۪ن تہِ لگہِ تَتہِ حساب۔ داندٕ والٮ۪ن کیٛاہ حساب لگہِ؟ دَپنَس، داندٕ والیا، قہوٕ تہِ چوتھ، بتہٕ تہِ کھیوٚتھ، ماز پھوٚلہ تہِ اوسُے تَتھ سۭتۍ، دِگر چاے تہِ چیٚیتھ، بٲگِر خٲنۍ تہِ کھیٚیتھ، پھُلکہٕ ژوٚٹ تہِ کھیٚیتھ۔ أمِس داندَس اوسُکھ ہوٚکھ گاسہٕ، کیٛاہ؟ مگر ترٛیش دِژٕس نہٕ دۄہَس کِہیٖنۍ۔ اور پانہٕ اوسُکھ صرف پھرٛٹہٕ پتہٕ پھرٛٹہٕ پکان، البانہِ اوسُکھ تھپھ کٔرِتھ، آلس، بور اوسُے نہٕ پھیٚکٮ۪ن پٮ۪ٹھ کینٛہہ۔ أمِس اوس لَمُن پٮ۪وان، تیٚلے تہِ اوس زٔمیٖن۔ أمِس تہِ اوس زُو، ژےٚ تہِ اوسُے زُو، ژےٚ کیٛازِ کوٚرُتھ نہٕ یہِ خیال؟ یہِ ما آسہِ تھوٚکمُت یہِ داند؟ ییٚلہِ سُہ تھکان اوس، یہِ تھکہِ نا۔ بیٚیہِ اوسُس پتہٕ چوب دِوان، لایان اوسُس۔ اور وۄنۍ ہایہس موٗرٕے یوت ہایہس، ہٲبتھا وٲبتھا کریس نہ، پِٹٲے اوسُس کران۔ أمِس ٲسۍ نِشانہٕ تران۔ توے ییٚلہِ جانورس کانٛہہ چھُنہ لایان، سُہ چھُ أچھ وٹان۔ کیٛاہ وٹان؟ سُہ بِچور دپان، خبر أچھ ما یِم پرٛٮ۪تھ۔ یِتھ کٲٹھۍ چھُ کران جانور، سُہ چھُ کران نوٚے کران، گردن پھِران یوکُن۔ اتھ تہِ لگہِ حساب تتہِ، ول دِ حساب جانورن۔ یِتھے کٲٹھۍ ترٛیش دِوان أسۍ گُپنن، پانہٕ چھِ چٮ۪وان صُبحس تہِ ترٛیش، پیٖسنٕچ ترٛیش، بتس پٮ۪ٹھ تہِ ترٛیش، ییٚلہِ ترٛیش لگہِ چٮ۪مو۔ أڑۍ چھِ تھاوان ترٛیشہِ لوٹہٕ شاندس پٮ۪ٹھ۔ ییٚلہِ انسانن ییٖژ ترٛیش لگہِ، گُپنن لگہِ نا ترٛیش؟ اسہِ کھیوٚو بتہٕ، تتھ منٛز تہِ ٲس توتہِ تٔری۔ سیُن تہٕ رس تہِ کھیوٚو، أمۍ کھیوٚو ہوٚکھ گاسہٕ، أمِس ہے سانہِ کھۄتہٕ زیادٕ ترٛیش لگہِ۔ اس لیے چھِ أمِس ترٛیشہِ بالٹیٖن برونٛٹھ کنہِ تھاوُن، تمہِ منٛز گژھِ أڑ ترٛیش ژَرٕنۍ۔ بیٚیہِ چھُ تجرُبہٕ، یہِ گٔژھِو أزکہِ، آز ٲسۍزیو تُہۍ شۄنٛگنہٕ وِزِ تہِ دِوان تِمن ترٛیش، تُہۍ وٕچھِو تِم چٮ۪ن یا ترٛیش کِنہٕ نہٕ۔ تِم چٮ۪ن ضروٗر ترٛیش۔ ترٛیشہِ یوتُے چھُنہٕ یہِ جانور تھاوُن کِہیٖنۍ۔ جانورن تہِ لگہِ تتہِ حساب۔ گوٚو یِمن جانورن تہِ چھِ پتہ یِم چھِ رحمتن للعالمین۔ اور جانورن متعلقٕے فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "الخلق عیال اللہ"، مخلوق چھُ اللہ تعالیٰ سُنٛد عیال۔ مخلوق چھُ اللہ تعالیٰ سُنٛد عیال۔ یِتھ کٲٹھۍ عیال بارس عیال ٹوٹھ چھُ، یِتھے کٲٹھۍ چھُ اللہ تعالیٰ ہس مخلوق ٹوٹھ۔ مخلوق۔ چنانچہ فرمووُکھ، اکہِ خاتوٗنہِ چانو ترٛیش، ترٛیش ووت ہوٗن، زیٖٹھ رِوایت چھِ۔ تٔمِس کٔر مغفرت اللہ تعالیٰ ہن۔ بخُشنس، کتھ پٮ۪ٹھ بخُشنس؟ ہوٗن چانووُن ترٛیش۔ بہٕ چھُس کُنہِ ساتہٕ مستوٗراتن منٛز بیان کران، بہٕ چھُس دپان، مان مان چھو تۄہہِ لگان دٕرکہٕ کاکنٮ۪ن۔ ہۄ دپان، ہۄہے دی چایہِ پیالہٕ وٕشنٲیِتھ ہشہِ ماجہِ۔ ہۄ دپان، ہۄہے دی چایہِ پیالہٕ وٕشنٲیِتھ ہشہِ ماجہِ۔ نہ چھُ پتہٕ دِوان ہۄ تہٕ نہ یہِ، تٔمِس گژھان سرٛۄدِ ورُق پوٚژھ۔ پتہٕ چھُ ژیٖرۍ یِوان مٔہنی، دَپان چھُس، "ہتے بوبو، بوب ٹٲٹھے، موجے چایہِ کپ دِژوے کٲنٛسہِ؟" دَپان، "حرام ہو، کِہیٖنۍ کٲنٛسے نہ۔" ہُمِس دَپان، "ٲخٕر ژےٚ دیُتُتھ نا چاے بوبس کِہیٖنۍ؟" دَپس، "مےٚ چھِ خبر أمِس دیُت بیٚنہِ ٹاٹھہِ۔" حظ، زِٹھ دٕرکاکٕنۍ۔ "ژےٚ دیُتُتھ نہٕ أمِس کِہیٖنۍ نہٕ؟" "ہتے مےٚ چھِ پتہ أمِس دیُت ہُمۍ۔" ہُمِس دَپان، "ژےٚ کیٛازِ دیُتُتھ؟" دَپان، "مےٚ راتھ دیُتُس۔ آز ٲس وٲرۍ ہُمِس۔" ہوٗن چانووُکھ ترٛیش، مغفرت گٔیَس۔ اگر اِنسانَس چایہِ کپ چاناوُن، اَسہِ گژھِ نا مغفرت کینٛہہ؟ کیٛاہ مغفرت گژھِ اَسہِ صرف مٔشیٖد منٛزٕے یوت؟ تَتہِ تے گژھِ مغفرت، سُہ چھُ خۄداے سُنٛد گرٕ۔ مگر ہُم چیٖز چھِنہ تھاوٕنۍ نظرن منٛز۔ اس لیے فرمووُکھ، "الخلق عیال اللہ"، مخلوق چھُ اللہ تعالیٰ سُنٛد عیال۔ "فأحب الخلق إلى الله من أحسن إلى عياله"۔ خۄدایَس چھُ محبوب تہٕ ٹوٹھ سُہ اِنسان یُس تَہنٛدِس عیالَس سۭتۍ رُت سلوٗک کَرِ۔ یتیٖمن سۭتۍ رُت سلوٗک کرُن، خواتیٖنن سۭتۍ رُت سلوٗک کرُن، پننہِ خاندارنہِ چوب دِنۍ کینٛہہ۔ آز تہِ اوسُس بہٕ صُبحس 2 گٲنٛٹن بوزان دٔلیٖل، زٕ دٔرۍ ٲسۍ آمٕتۍ، تِمن اوس پانہٕ ؤنۍ شِکوٕ شِکایت وغیرہ ہُہ یہِ۔ اوترٕ آیہِ اکھ خاتوٗن اکھ، دوٚپُن، "بہٕ چھَس اَکے کَنہِ بوزان۔" مےٚ دوٚپُس، "کیٛازِ، بیٚیِس کَنَس کیٛاہ؟" دوٚپُن، "اَتھ ترٛٲو مےٚ چپاتھ خاندارن، تٔمِس پھُٹ بِچارِ کَنُک پردَے۔" دوستو، کیٛاہ مُسلمان چھِ أسۍ، کیٛاہ مومِن چھِ أسۍ؟ یۄس خاندارِنۍ یوٗتاہ گرٕ خٲطرٕ چھِ قۄربٲنی دِوان، سارے کامہِ تٔمۍ سٕے پٮ۪ٹھَے، گاو چاوٕنۍ تہِ گٔے تٔمۍ سٕے، کۄکَر رَچھِنۍ تہِ گٔے تٔمۍ سٕے، زٔمیٖندٲری ٲس نہٕ تٔمِس بِچارِ کِہیٖنۍ تہٕ سۄ تہِ پُشرٲو أسۍ تٔمۍ سٕے۔ پَتہٕ ہیٚکٮ۪س ہیوٚر بۄن تہِ کُنہِ ساتہٕ گٔژھِتھ، چپاتھ ٲسٕس نہٕ ترٛاوٕنۍ کینٛہہ، ٹاپ ٲسٕس نہٕ ترٛاوٕنۍ کینٛہہ۔ اور اگر وۄنۍ ترٛایَس بَلاے پھیٚکِس ترٛایَس ہٲبتہٕ موٗجوٗب، یہِ کیٛاہ آسٮ۪س، مگر بٕتھِس ترٛٲونَس چپاتھ، تٔمِس پھوٚٹ کَنُک پردَے۔ مۄکلے قٕصے، ژھٕنِن کھۄٹھ کٔرِتھ ہمیشہِ خٲطرٕ۔ دوستو، کیٛاہ بُتھ دِمو أسۍ پگاہ حضرت رسول پاک صلی اللہ علیہ وسلمن، ییٚلہِ یِمن چیٖزن پٮ۪ٹھ تَتہِ حساب لگہِ؟ أسۍ چھِ تٔمۍ سٕنٛدۍ اُمتی، ییٚمِس ناوُے چھُ رحمت للعالمین۔ ضروٗر گژھِ سۄ رحمت اَسہِ اندر تہِ آسٕنۍ۔ أسۍ گژھو رحمت بنٕنۍ پننہِ عیال خٲطرٕ تہِ، أسۍ گژھو رحمت بنٕنۍ پننِس ہمسایہِ سٕنٛدِ خٲطرٕ تہِ، أسۍ گژھو رحمت بنٕنۍ پننِس ماتحت سٕنٛدِ خٲطرٕ تہِ۔ افسر چھُنہٕ رحمت بننہٕ خٲطرٕ تیار کِہیٖنۍ۔ یوٗتاہ خۄش چھُس، تیوٗتاہ چھُ سُہ ستاوان کٕمن؟ پننٮ۪ن ماتحتن۔ ماتحتن تہِ یوٗتاہ چلان، تِم تہِ چھِ پننہِ اعتبارٕ تٔمِس گِراونٕچ کوٗشِش کران۔ اس لیے چھُ یُس یہِ پیغام چھُ أزیُک، واللہ چھُ رحمتُک پیغام۔ یہِ چھِ سٲنۍ، بہٕ وَنہٕ، یہِ چھِ بدقسمتی۔ اَسہِ چھُنہٕ قدمس قدمس پٮ۪ٹھ یاد پٮ۪وان حضرت رسول اکرم صلی اللہ علیہ وسلم کینٛہہ۔ سُہ گوٚژھ اَسہِ قدمس قدمس پٮ۪ٹھ یاد پیوٚن۔ یِتھ کٲٹھۍ تٔمۍ نعت خوانن فرموو، کاسہِ مٲلِک تٔمِس پریشٲنی، آسِیَس دم بدم خیالِ نبی۔ دم بدم ییٚمِس خیالِ نبی آسہِ، سیوٚدُے کتھا چھِ، سُہ کتہِ کرِ ژوٗر؟ سُہ کتہِ لونہِ بیٚیہِ سٕنٛدِس گاسہٕ؟ آز چھِ نِوان، اوٚتانۍ ٲس برونٛٹھ گژھان چٹہٕ منٛز اکھ پیٖٹۍ کم، زٕ پیٹہِ کم۔ اخبارس تہِ چھُ، یونی ٲسۍ أکِس نِیَکھ 180 پیٹہِ ژوٗرِ۔ کٔژ؟ نہ، تٔمِس اوس تیُتُے، نتہٕ نِہن سارے۔ یعنی اگر بیٚیہِ تہِ، تٔمِس آسہٕ تِژھے، 160 پیٹہِ اخبارس تہِ اوس، غریٖبس ژھُنُن نا بیرِس تاوَن۔ تتھ منٛز اوس تٔمۍ لیکھِتھ، بہٕ ہسا اوسُس ؤری کڑاوان کتھ پٮ۪ٹھ؟ أتھۍ پٮ۪ٹھ۔ ؤریُک زِراعت نیوٗہس ژوٗرِ۔ زِراعت نیوٗہس ژوٗرِ أکۍ اُمتین، أکۍ مُسلمانن۔ خبر کیٛاہ ناو آسٮ۪س۔ غلام محمد اوس سا ناو، محمد سُنٛد غلام۔ غلام نبی اوس سا ناو، نبی سُنٛد غلام۔ غلام رسول اوس سا ناو، رسول سُنٛد غلام۔ محمد ایوب اوس سا ناو، محمد یوسف اوس سا ناو، محمد تہٕ احمد اوسُس ناو۔ کیٛاہ؟ محمد تہٕ أمِس غریٖبس ژھُنُن تاوَن، سارے پیٹہِ نِنَس، مۄکلیو قٕصے۔ دوستو، قدمس قدمس پٮ۪ٹھ ییٚمِس یاد پیٚیہِ پنُن رسول اکرم صلی اللہ علیہ وسلم، سیوٚدُے کتھا چھِ، سُہ ہیٚکہِ نہٕ تکلیف واتنٲیِتھ کٲنٛسہِ۔ سُہ بنہِ رحمت پرٛٮ۪تھ سٲنۍ ہٕنٛدِ خٲطرٕ، جانورن ہٕنٛدِ خٲطرٕ، انسانن ہٕنٛدِ خٲطرٕ، عیالہٕ خٲطرٕ، ہمساین ہٕنٛدِ خٲطرٕ۔ اور یہِ پیغام کیٛاہ چھُ آسان؟ یہِ ربیع الاولُک پیغام چھُ یِہوٚے کہِ پرٛٮ۪تھ کانٛہہ اُمتی گژھِ رحمتٕے بنُن۔ بیٚیہِ کیٛازِ پیٚیہِ تٔمِس أزۍ یوت یاد؟ تٔمِس گژھِ آسُن ہر وقتہٕ یاد پنُن رسول اکرم صلی اللہ علیہ وسلم۔ البتہ یہِ چھُ یاد دہٲنی ہُنٛد اکھ موقع اکھ آسان۔ بہرحال، بہٕ اوسُس عرض کران کہِ فرمووُکھ، "انما انا رحمة مہداة للخلق"، بہٕ چھُس پروردگارن ہدیہِ سوٗزمُت مخلوقاتس کیُتھ ہدیہِ۔ بہرحال، اکھ پیغام اوس یہِ۔ بیٛاکھ خوش نصیٖبی چھِ یتھ بستی ہٕنٛدِ خٲطرٕ، سُہ گوٚو تحفظ دین، تحفظ اسلام، حفاظت۔ یِتھ کٲٹھۍ انسان پننِس گرس حفاظت کران، تِتھے تمہِ کھۄتہٕ زیادٕ چھس کرٕنۍ پننِس دیٖنس حفاظت، پننِس ایٖمانس حفاظت، یِتھ کٲٹھۍ پننِس باغس حفاظت کران۔ مگر عجیٖب معاملہٕ چھُ، ییٚلہِ دُنیٲیی نۄقصان گژھان، انسان چھُ پچھتاوان۔ یورٕ چھَنہٕ مےٚ پتہ کینٛہہ ژوٗنٛٹھۍ کۭتیاہ درٛاے، مگر سٲنِس علاقس منٛز درٛاے یوٗت ژوٗنٛٹھۍ کم۔ اور پرٛٮ۪تھ کانٛہہ چھُ یِہوٚے یی آسان ونان وتہِ وتہِ تہِ، یُہُس حظ درٛاو مال کم، یُہُس حظ درٛاو۔ گوٚو مالُک نۄقصان چھُ تران انسانس فکرِ۔ محنت لٔج برابر، مالس گٔے کمی۔ پرٛٮ۪تھ کُنہِ جایہِ چھُ ونان۔ گوٚو دُنیہُک نۄقصان چھُنہٕ انسان برداشت کرنہٕ خٲطرٕ تیار کِہیٖنۍ۔ پھیران چھُس، دُکھ چھُس گژھان۔ بہرحال دُکھ گژھِ گژھُن، نۄقصان چھُ بہرحال نۄقصان۔ اگر ماجٮ۪ن بیٚنٮ۪ن کِچنس منٛز پلیٹ اتھٕ منٛز پیٚیہِ تہٕ پتہٕ پھٕٹہِ، اگر نۄشہِ ہٕنٛدِ سُہ پھُٹ تہٕ تیٚلہِ وسہِ یارٕ پٮ۪ٹھ۔ اگر پانے پھُٹ ہشہِ ماجہِ، تیٚلہِ ووہہِ پانسٕے، دپہِ، "مےٚ کیٛاہ گوٚو، ہاے افسوس کی بات۔" اور اگر شےٚ پیالہٕ آسن تاکچس پٮ۪ٹھ، المارِ پٮ۪ٹھ آسن شےٚ پیالہٕ، اکھ پیوٚو ؤسۍ، یہِ پھُٹ، وۄنۍ کٔژ روٗدۍ؟ پانٛژے۔ یکدم آسہِ نظر دِوان، تٔمِس آسہِ دِلہِ جِگرس باسان، ہاے افسوس کی بات، اکھ پیالہٕ پھُٹ۔ یوٚتام نہٕ سُہ بیٛاکھ پیالہٕ اننایہِ تیُتھُے، توٚتام میلہِ نہٕ تٔمِس سکوٗن۔ گوٚو دُنیہٕچ کمی باسے کمی، ڈوٗنٮ۪ن گٔے کمی، یہِ چھِ کمی، ژوٗنٛٹھٮ۪ن گٔے کمی، یہِ چھِ کمی۔ مالس آو ریٹ آیس کم پہن، یہِ چھُ باسان کمی اَسہِ۔ مگر دوستو، دیٖنٕچ کمی، دیٖنُک نۄقصان چھُنہٕ نۄقصان باسان کِہیٖنۍ۔ تتھ چھِ وجوہات، أسۍ چھِ سمجھان باغ چھُ میون، دُکان چھُ میون، گرٕ چھُ میون، مگر دیٖن کُہُنٛد، یہِ چھُنہٕ باسان یہِ چھُ میون کینٛہہ۔ اَسہِ چھُ باسان دیٖن چھُ مُشترک۔ ییٚلہِ مُشترک آسہِ، تَتھ مُشترکس منٛز چھِو تُہۍ سٲری پَتہ دَپان، ہے، وۄنۍ چھا مے؟ حالانکہ دیٖن چھُ سون۔ گۄڈٕ چھُ سون دیٖن، پَتہٕ چھُ سون گَرٕ۔ اور قیامتہٕ چو علامتو منٛز چھِ اَکھ علامت یہِ تہِ، یہِ مُسلمان دوٗرِ دیٖن نِش۔ یہِ چھُ ٲخری کلام، بڑٕ غورٕ سان بوزُن۔ مُسلمان دوٗرِ کَمہِ نِش؟ دوٗرِ، دوٗرِ۔ اور اللہ تعالیٰ کٔرِن رحم، کُنہِ ساتہٕ آسہِ یہِ کیفیت کہِ سُہ آسہِ کلمہٕ وول، کلمے آسہِ سُہ پران، مگر ایٖمانٕچ کیفیت آسہِ نہٕ تٔمِس دِلس منٛز کِہیٖنۍ، سۄ آسہِ ختم گٔمٕژ۔ چنانچہ اکھ جوان گوٚو بے ہوش، کمٕے کال گوٚو اتھ، کُس تام آو رجالِ غیب، انسان نہٕ کینٛہہ، انسٲنی شکلہِ منٛز آو کُس تام، واللہ اعلم، ملٲیِک اوسا کۄس مخلوق ٲس۔ تٔمۍ پٔر تٔمِس آیت کنس منٛز، یہِ ووٚن تٔمۍ پانے حظ، آیت پٔرہس کنس منٛز۔ یہِ چھُ بڑٕ گہرٲیی سان بوزُن یہِ واقعہ۔ آیت کیٛاہ پٔرہس؟ قالت الأعراب آمنا قل لم تؤمنوا ولكن قولوا أسلمنا ولما يدخل الإيمان في قلوبكم۔ یہِ آیے دیہاتہٕ پٮ۪ٹھ اکھ جماعت اکھ، اکھ قٲفلہٕ اکھ آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ تِمو کوٚر عرض، آمنا، آمنا۔ امیُک معنی گوٚو، اسہِ حض اوٚن ایمان، أسۍ حض چھِ ایمان وٲلۍ۔ ایمانُک دعویٰ کوٚرُکھ، کیٛاہ؟ أسۍ چھِ ایمان وٲلۍ، آمنا۔ اللہ تعالیٰ ہن کٔر وحی نٲزِل، یا رسول اللہ صلی اللہ علیہ وسلم، سانہِ طرفہٕ فرمٲیِو، قل لم تؤمنوا۔ تُہۍ فرمٲیِو، نہ، تُہۍ چھِو نہٕ ایمان وٲلۍ کینٛہہ۔ ولكن قولوا أسلمنا، البتہ تُہۍ دٔپِو، اَسہِ چھُ کلمہٕ پوٚرمُت۔ کیٛاہ؟ کلمہٕ چھُ اَسہِ، اسلام کوٚر اَسہِ تسلیٖم، اَسہِ مون اسلام، مگر ایمانُک دعویٰ مہ کٔرِو کِہیٖنۍ۔ وجہ، ولما يدخل الإيمان في قلوبكم، کیٛازِ ایمان چھُنہٕ وُنہِ ووٚتھمُتُے تُہنٛدٮ۪ن دِلن منٛز۔ یعنی تُہُنٛد دِل چھُ ایمان نِش خٲلی۔ ایمانُک نوٗرٕے چھُنہٕ تَتھ منٛز۔ البتہ کلمہٕ چھُو پوٚرمُت تۄہہِ، تۄہہِ ووٚنوُ، اہن حض، آمنا، ولكن قولوا أسلمنا۔ یہِ پوٚرُکھ أمِس جوانس کنس منٛز۔ امیُک معنی کیٛاہ گوٚو، امیُک مطلب کیٛاہ گوٚو، واللہ اعلم، یہِ زانہِ اللہ تبارک تعالیٰ۔ مگر مےٚ یُس مطلب ذہنس منٛز آو، سُہ مطلب آو مےٚ ذہنس منٛز یہِ، گویا رجالِ غٲبن ووٚنُس، ہتو جوانا، کلمہٕ ہا چھُے پوٚرمُت، کیٛاہ؟ کلمہٕ چھُے، مگر دِلس منٛز چھُے نہٕ یقیٖن کینٛہہ۔ یقیٖن چھُے نہٕ دِلس منٛز۔ کمیُک یقیٖن؟ پُلِ صراطُک یقیٖن، مٲدانِ محشرُک یقیٖن، جنتُک تہٕ جہنمُک یقیٖن، کرامن کاتبیٖنن ہُنٛد یقیٖن۔ ایمان ونو تٔتھۍ۔ معلوم سپدیو، اللہ تعالیٰ کٔرِن رحم، ساسہٕ بٔدی آسن خبر کۭتیاہ۔ اگرچہِ کلمے پرن مگر یقیٖن آسہِ نہٕ دِلس منٛز کِہیٖنۍ۔ اگر یقیٖن دِلس منٛز آسہِ، اکھ شخص کِتھ کٲٹھۍ کرِ تِم کامہِ یتھ پٮ۪ٹھ وعید چھِ کٔرمٕژ نٲزِل اللہ تبارک تعالیٰ ہن رسول اللہ صلی اللہ علیہ وسلم؟ حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ تعالیٰ علیہ، تِمو فرموو، یقیٖن کتہِ گوٚو پٲدٕ؟ گُمان تہِ چھُنہٕ وُنہِ اَسہِ کِہیٖنۍ۔ کمیُک؟ ٲخرتُک۔ یقیٖن چھَنہٕ کتھے۔ سیوٚدُے کتھا چھِ، ییٚمِس پوٗرٕ یقیٖن آسہِ أنٛدٕرۍ کِنۍ، سُہ کِتھ کٲٹھۍ رٹہِ رُشوت؟ ییٚمِس پوٗرٕ یقیٖن آسہِ أنٛدٕرۍ کِنۍ، سُہ کِتھ کٲٹھۍ کرِ ژوٗر؟ ییٚمِس پوٗرٕ یقیٖن آسہِ أنٛدٕرۍ کِنۍ، سُہ کِتھ کٲٹھۍ گِنٛدِ زار؟ بہٕ گوس اوترٕ أکِس بستی منٛز، مےٚ ووٚن تتہِ نٮ۪مازِ برونٛٹھ سٲتھین، مےٚ دوٚپُکھ، مےٚ ؤنۍ تو جوانن ہُنٛد کیٛاہ حال چھُ، کیٛاہ؟ مےٚ دوٚپ، پرٛژھوکھ توتہِ۔ دوٚپُکھ، ییٚتِکۍ جوان چھِ دۄن کامٮ۪ن منٛز مُبتلا۔ تۄہہِ چھا دھیان مے کُن؟ مےٚ دوٚپُس، کیٛاہ کیٛاہ؟ دوٚپُکھ، نمبر 1 چھِ تِم نشہٕ کران۔ کیٛاہ کران؟ نشہٕ۔ نمبر 2 چھِ تِم زار گِنٛدان۔ دوستو، ییٚمہِ اُمتٕکۍ جوان نشہٕ آسن کران، زار آسن گِنٛدان، سیوٚدُے کتھا، ایمان کتہِ آسہِ؟ کیٛاہ تِمن چھَنا پتہ یِم چھِ حرام کٔرمٕتۍ یِم دۄشوے چیٖز اللہ تبارک تعالیٰ ہن؟ تِمن چھَنا پتہ پگاہ لگہِ رز تہٕ گز محشر کِس مٲدانس منٛز؟ ییٚمِس جوانس یقیٖن آسہِ أنٛدٕرۍ کِنۍ نٮ۪ماز چھِ فرض، سُہ کِتھ کٲٹھۍ شۄنٛگہِ فجرس پٮ۪ٹھ؟ سُہ کِتھ کٲٹھۍ روزِ دُہٕلۍ کھاو؟ سُہ کِتھ کٲٹھۍ کرِ پنٕنۍ راتھ فنا گۄنہن منٛز؟ یوٗٹیوٗبس پٮ۪ٹھ تہٕ بیٚیہِ موبایلس پٮ۪ٹھ وٕچھ خرافات۔ تٔمِس کِتھ کٲٹھۍ یی چین؟ اکھ جوان آو مےٚ نِش، دوٚپُن، مےٚ حض چھِ واریاہ کینٛہہ عٲب۔ اکھ عٲب حض چھُ، بہٕ چھُس زار گِنٛدان۔ کیٛاہ؟ بہرحال، سُہ اوس آمُت توبہٕ کہِ نیتے، بیٚیہِ ٲسِس کینٛہہ سٲتھی سۭتۍ۔ دوٚپُن، أکسٕے رٲژ منٛز گیُنٛد مےٚ زار، أکِس رٲژ منٛز 8 لچھ ہٲرِم، 8 لچھ رۄپیہِ۔ سُہ چھُ کروڑ پتی حض، پانہٕ چھُنہٕ کروڑ پتی، مول چھُس کروڑ پتی۔ 8 لچھ ہٲرۍ تٔمۍ۔ پتہٕ دوٚپُن، پوٗرٕ رٮ۪تس گیُنٛدُم زار، اگست کِس رٮ۪تس، اگست، پوٗرٕ اگست رٮ۪تس زار۔ 20 لچھ ہٲرِم۔ کٔژ؟ یہِ چھُ پننہِ زیٚوِ ووٚن تٔمۍ حض، یہِ پننہِ زیٚوِ۔ جناب، تِم گواہ چھِ موٗجوٗد، تِم ٲسۍ مےٚ راتھ ٲسٕس بہٕ أکِس جایہِ بیان کران مغرب پتہٕ، تہٕ تَمہِ منٛز ٲسۍ زٕ ترٛےٚ سٲتھی تَتھ محفلہِ منٛز تہِ۔ یہِ واقعہ ووٚن مےٚ تَتہِ تہِ۔ مےٚ دوٚپُس، ہتا گوٚبرو، ژٕ حض زینہِ ہَکھ جنت 20 لچھن۔ کٔژن؟ کٔژن؟ 20 لچھن زینہِ نا جنت؟ نہ حض، 20 یتیٖمن، 20 مۄنٛڈن، 20 مسکیٖنن، یِمن گژھِ نا اَتھٕ روٚٹ؟ 20 لچھن زینہِ سُہ جنت، بلکہِ تمہِ کمسٕے۔ مگر زیوٗنُن دوزخ۔ گوٚو، ییٖژ رۄپے چھِ دوزخ زیوٗنُن۔ اتھ ہیٚیہِ حساب پگاہ اللہ تبارک تعالیٰ۔ اور أکِس رِوایتس منٛز فرموو ارشاد رسول اللہ صلی اللہ علیہ وسلمو، لا تزول قدما ابن آدم يوم القيامة من عند ربه حتى يسأل عن خمس۔ فرمووُکھ، کٲنٛسہِ انسان سٕنٛدۍ قدم ہٮ۪کن نہٕ اُکُن یُکُن ڈٔلِتھ کِہیٖنۍ۔ پننہِ جایہِ کھڑا روزِ۔ أکِس رِوایتَس منٛز چھُ 40 ؤرین روزِ کھڑا۔ کٔژَن؟ کٔژَن؟ 40 ؤرین روزِ کھڑا۔ پروردگار أکسٕے جایہِ، بیٚہنُک اجازت چھُس نہٕ کِہیٖنۍ۔ حتى يسأل عن خمس، یوٚتام یہِ پانٛژن چیٖزن جواب ہٮ۪نس۔ کٔژن؟ حساب۔ عن عمره فيما أفناه۔ عمرِ متعلق یِیَس پرٛژھنہٕ، عمر کتہِ کٔرٕتھ فنا؟ یہِ رِوایت چھِ ٲخری رِوایت، بڑٕ گہرٲیی سان بوزٕنۍ۔ الحمدللہ۔ عن عمره فيما أفناه۔ زندگی کتہِ کٔرٕتھ فنا؟ جوانن چھا مے کُن توجہ کِنہٕ نہٕ؟ جوانی، یہِ زندگی کتہِ کٔرٕتھ فنا؟ کیٛاہ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو؟ فيما أفناه۔ دوستو، فنا چھِ ونان تتھ یتھ نہٕ پتہٕ وجوٗد آسہِ باقٕے۔ مثلاً پیالہٕ پھُٹ، اتھ چھِ توتہِ آسان چیٖنۍ پیالہٕ کھنٛجہِ موٗجوٗد۔ اتھ ونو نہٕ فنا کینٛہہ، اتھ ونو پھُٹُن۔ شیٖشہٕ پیوٚو اتھٕ منٛز ؤسۍ، یہِ پھُٹ، توتہِ چھِ شیٖشہٕ کھنٛجہِ موٗجوٗد۔ اتھ چھُنہ موٗجوٗد، کینٛہہ نتہٕ کینٛہہ چھُس موٗجوٗد روزان۔ مگر فنا چھِ ونان تتھ، ییٚمیُک کانٛہہ جُزٕے موٗجوٗد روزِ نہٕ کِہیٖنۍ۔ تمِچ مثال ترِ اَسہِ کٲشرٮ۪ن زیادٕ فِکرِ۔ سُہ گوٚو چِلَے کلانُک شیٖن۔ کیٛاہ؟ چِلَے کلانُک۔ کوچہِ تہِ چھِ بٔرِتھ آسان، سڑکہٕ چھِ بٔرِتھ آسان، دٔچھُن کھووُر چھُنہٕ ہٮ۪کان نیٖرتھٕے۔ اَڑٮ۪ن جایَن چھِ پتہٕ دارِ کِنۍ نیران، گۄڈٕنِکۍ پورٕ کِنۍ۔ مگر اکھ وقت چھُ واتان، ہٲیتو کتہِ چھُ شیٖن۔ دیٖتن از مےٚ کانٛہہ ہٲیِتھ ییٚتٮ۪ن شیٖنہٕ کِلوا اکھ، سُہ کتہِ گوٚو پٲدٕ؟ مۄکلیو شیٖن، گوٚو کوٚت؟ فنا۔ کیٛاہ گوٚو؟ اہن حظ، گاڑِ والیو تہِ، سڑکہِ والیو دیُت اَڑیو یور دٲرِتھ، اَڑیو یور دٲرِتھ، بیٚیہِ کوٚت نیوٗکھ؟ پہاڑ دِیِو نظر، کُنہِ چھُنہٕ شیٖنہٕ پیوٗنٛت تہِ کُنہِ۔ اتھ چھِ ونان فنا، ییٚمیُک کانٛہہ وجوٗد روزِ نہٕ پتہٕ کِہیٖنۍ۔ اتھ ٲسۍ خواجہ صٲب فرماوان، ہو رہی ہے عمر مثل برف کم، رفتہ رفتہ چپکے چپکے دم بدم، سانس ہے اک رہروِ ملکِ عدم، دفعتاً اک روز یہ جائے گا تھم، کر لے جو کرنا ہے آخر موت ہے، ایک دن مرنا ہے آخر موت ہے۔ دپان چھُ زندگی چھے شِنہٕ مٲنۍ، کیٛاہ چھے؟ یہِ چھِ وارٕ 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 یَگلان یَگلان یَگلان، گٔے کوٚت؟ یہِ چھِ شرٛپیمٕژ زٔمیٖنَس۔ وۄنۍ زَن کھَنو أسۍ زٔمیٖن، تَتہِ کَڑون شِنہٕ مٲنۍ، سۄ کَتہِ نیرِ؟ یِتھَے کٲٹھۍ ییٚلہِ اِنسان مَران چھُ، یہِ چھُ شرٛپان زٔمیٖنَس۔ نَتہٕ دَپہو، یہِ حظ چھُ ٹاٹھیُن ہُنٛد کَن، یہِ چھُ تھوٚمُت گَرے اَسہِ۔ یہِ حظ چھُ ٹاٹھِنۍ اوٚنٛگٕج تھٲومٕژ گَرِ۔ یہِ حظ چھُ لالُن دَنٛد تھوٚمُت اَسہِ بطورِ تبرُک۔ نہ، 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 نہ۔ فنا۔ یہِ چھُ فنہٕچ وادی منٛز گژھان۔ یہِ چھُ زیوٗٹھ موضوع، یہِ تھاوٕ بہٕ أتھی۔ فناہس کیٛاہ کیٛاہ تشریح چھِ کٔرمٕژ علماء کرامو، سبحان اللہ۔ بہرحال فرمووُکھ، عن عمره فيما أفناه۔ عمرِ متعلق یِیَس پرٛژھنہٕ، اے انسان، عمر کتہِ کٔرٕتھ فنا؟ دوٚیِم سوال، وعن شبابه فيما أبلاه۔ کیٛاہ عجیب ارشاد چھُ، عقل چھِ حیران گژھان، کیٛاہ فصاحت و بلاغت چھِ اتھ کلامس منٛز۔ جوٲنی متعلق کرنس الگ سوال، زندگی متعلق گوٚو الگ، جوٲنی متعلق۔ تُہۍ دٔپِو، نہ حظ، جوٲنی تہِ زندگی ہُنٛدُے حصہٕ۔ یہِ ترِ نہٕ یِمن امتحان دِنہٕ والٮ۪ن زیادٕ فکرِ۔ پرچس چھُ آسان پٮ۪ٹھ کنہِ لیکھِتھ، کوئی سے پانچ سوال حل کرو۔ کیٛاہ؟ کوئی سے پانچ سوال؟ پانچواں سوال ضروری ہے۔ پانچواں سوال، یہِ گوٚو یِہوٚے کہِ ولہٕ عن شبابه فيما أبلاه۔ وَن جوٲنی کتہِ کٔرٕتھ پرٛٲنۍ؟ جوٲنی کتہِ کٔرٕتھ؟ سبحان اللہ۔ امیُک معنی گوٚو جوٲنی ٲسٕے ژےٚ نوٚو چیٖز دیُتمُت۔ کیٛاہ؟ نوٚو چیٖز۔ أچھ تہِ آسے نَیہِ، کَن تہِ ٲسی نٔے، نَرِ زنٛگ تہِ آسے نَیہِ، مضبوٗط، نوٚو چیٖز چھُ مضبوٗط آسان۔ فرمووُس، یہِ جوٲنی کتہِ کٔرٕتھ پرٛٲنۍ؟ یِتھ کٲٹھۍ نوٚو کپُر اوسُے، یہِ کوٚرُتھ ژےٚ، یہِ پرٛانووُتھ ژےٚ، یہِ گوٚو پنہٕ پنہٕ، وَلہٕ دِ حساب پننہِ جوٲنی۔ بیٛاکھ سوال یِیَس پرٛژھنہٕ، وَن مال اَنان کتہِ اوسُکھ؟ خرچووُتھ کتہِ؟ یُس علم ژےٚ اوسُے اللہ تعالیٰ ہن دیُتمُت، تتھ پٮ۪ٹھ کۭژاہ عمل کٔرٕتھ؟ یِم چھِ پانٛژھ سوال۔ بہرحال پیشن گویی فرمووُکھ کہِ اکھ وقت واتہِ میٲنِس اُمتس، تِم دوٗرن دیٖنہٕ نِش۔ دیٖن نیرِ تِمو زندگیو منٛز تِہنٛزو۔ بس پتہٕ کیٛاہ آسہِ؟ اسلامُک آسہِ صرف ناوٕے یوت۔ کیٛاہ آسہِ؟ لا يبقى من الإسلام إلا اسمه۔ بس ناو آسہِ مُسلمان۔ ژٕ کیٛاہ حظ؟ الحمدللہ، بہٕ حظ چھُس مُسلمان۔ بس ناو آسہِ۔ ولا يبقى من القرآن إلا رسمه۔ قرآن پاک آسن مگر رسم الخطٕے یوت آسہِ، کاغذن پٮ۪ٹھ آسہِ قرآن پاک لیکھِتھ مگر پرن وول آسہِ نہٕ کٕہٕنۍ، سمجھن وول آسہِ نہٕ کٕہٕنۍ۔ اور پتہٕ ییٚلہِ قیامت نزدیٖک یی، پتہٕ تُلہِ پروردگار امانت واپس۔ امانت کِتھ کٲٹھۍ تُلہِ واپس؟ قرآن پاک یُس لیکھِتھ چھُ لُکن گرن منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ، صُبحس ییٚلہِ وۄتھن لُکھ، تِم ییٚلہِ تتھ کِتابہِ نظر دِن، سُہ آسہِ سفید کاغذ۔ کیٛاہ آسہِ؟ سفید کاغذ۔ تتھ آسہِ نہٕ کٕہٕنۍ سوٗرٕ لیکھِتھ، بسم اللہ تہِ نہٕ کِہیٖنۍ، بس سفید کاغذ روزِ۔ یِہوٚے گوٚو، أسۍ ہسا نِمو یہِ امانت واپس۔ حالات چھِ پکان تُکُن۔ اوترٕ کوٚر مےٚ أکۍ نفرن فون، دوٚپُن، بہٕ حظ گوٚیوس ہووُر پتہٕ 6 رٮ۪تھ برونٛٹھ۔ پتہٕ کٔر مےٚ تلاوت تتہِ، قرآن پاک تھوٚوُم طاقچس پٮ۪ٹھ۔ 6 رٮ۪تۍ گوس پتہٕ بیٚیہِ، قرآن پاک اوس تٔتتھٕے ییٚتٮ۪ن مےٚ تھوٚومُت اوس۔ گرٕد تہِ ٲسٕس کھٔژمٕژ، زرٮ۪ن زال تہِ۔ مےٚ وول تہٕ دیُتمَس دٕنَن وٕنَن، مُژرووُم۔ تَتھ آسہٕ ہَتہٕ بَجے کاغذ أتھرِ منٛز۔ پتہٕ وَنیو مےٚ ہیرٕ بابس، دَپیومَس، ہتا ٹاٹھیو، ہتا یَتھ قرآن پاکس ٲسۍ تعلیٖمٕے کران۔ سُہ ووٚتھ تورٕ، دوٚپنَس، ہے، ییٚتہِ کَس چھِ فُرصت اَتھ سُمبتھ؟ نیر گژھ مٔشیٖد منٛز تھاو۔ نعوذ باللہ من ذالک۔ گوٚو، مُسلمان چھُنہٕ وۄنۍ قرآن پاک پننِس گرس منٛز تھاونہٕ خٲطرٕ تیار کینٛہہ۔ نہ، نہ۔ یِتھ کٲٹھۍ نہ، نعوذ باللہ، نہ حظ، اگر ژھیٚنمٕژ بُہٕرۍ آسہِ توتہِ دَپہِ بکار ما لگہِ۔ اگر ژھیٚنمُت رَزٕ ٹُکرٕ، رَزِ ٹُکرٕ حظ، دَپٮ۪س، ہو، یہِ ہا دِمہٕ تھا اور کوٚت نیوٗتھ؟ بیکلہٕ کَٹہِ، یہِ ہا چھُ رَزِ ٹُکرٕ، کیٛاہ چھُکھ وَنان؟ تھاو یوکُن، یہِ لَگہِ ضروٗرت۔ یعنی رَزِ ٹُکرٕ تہِ دی نہٕ بیٚیِس کینٛہہ، مگر قرآن پاکَس کیٛاہ ووٚنُن؟ ہے، ییٚتہِ کُس پَرِ؟ نیر گژھ تھاو مٔشیٖد منٛز۔ نعوذ باللہ من ذالک۔ دوستو، ایمان کَتہِ روٗد؟ ییٚلہِ سانہِ گرو منٛز ییٚلہِ قرآن مجیٖد نیرِ، ٲخٕر رحمت کَتہِ یی پَتہٕ؟ نۄم چھِ معصوٗم بچہِ۔ وٕنکیٚس چھُ تعلیٖمہِ ہُنٛد دور، مگر انگلش میڈیمن منٛز، سرکٲرۍ سکوٗلن منٛز چھِ تعلیٖم واریاہ بے انتہا، تتھ چھُنہٕ ونُن کینٛہہ۔ مگر دوستو، تِمن کیٛاہ چھُ، مطلب، أمۍ چھا پوٚرمُت کلمہٕ کِنہٕ نہٕ؟ ییٚمے ہفتہٕ سمکھیوس بہٕ أکِس ڈاکٹر صٲبس، الیک سلیک کوٚر تٔمِس سۭتۍ۔ مےٚ چھُ عادت، بہٕ چھُس پرٛژھان، قرآن شریٖف چھُیا پوٚرمُت کِنہٕ نہٕ؟ مےٚ دوٚپُس، قرآن شریٖف چھُیا گوٚبُر پوٚرمُت؟ دوٚپُن، نہ حظ۔ کیٛاہ؟ نہ۔ یہِ کُس چھُ وَنان؟ ڈاکٹر صٲب، مےٚ چھُنہٕ قرآن شریٖف پوٚرمُت کینٛہہ۔ مےٚ دوٚپُس، گوٚبُر، ژٕ کر پَرکھ وۄنۍ قرآن پاک؟ اگر ڈاکٹر تہِ بنیوکھ، وۄنۍ کر پَرکھ؟ ژےٚ کۄس زندگی یی دُبارٕ؟ دوستو، انتظامٕے چھُنہٕ۔ بہٕ اوسُس 2 دۄہ برونٛٹھ أکِس انگلش میڈیمس منٛز۔ وٕچھِو، پرنسپل اگر دیندار آسہِ، سُہ چھُ سارنٕے دیندار بناوان۔ تٔمۍ خۄداے سٕنٛدۍ بنٛدن بنٲو مسجد، یہِ نہٕ کینٛہہ اکھ کمرٕ تھووُکھ مسجد، نہ، تٔمۍ بنٲو مسجدٕے پننِس سکوٗلس منٛز۔ تتھ چھُ سنگِ بُنیادس پٮ۪ٹھ اوسُس بہٕ تہِ تتہِ۔ پتہٕ اوٚن تٔمۍ اکھ قاری اکھ حظ، حافظ کلام اللہ۔ سُہ چھُ یِتھ کٲٹھۍ دۄہس باقٕے اساتذہ آسان، تِتھ کٲٹھۍ چھُ سُہ تہِ تتہِ۔ تمام درجن منٛز تٔمِس گنٹہٕ۔ سُہ چھُ میٹرکس تام حظ۔ اور پرُس گٔے تتہِ اکھ بچی انگلش میڈیمس منٛز، سۄ بنے حافظ کلام اللہ۔ پرُس اوس اَسہِ تھوٚومُت تتہِ یہِ حظ یِتھے کٲٹھۍ اکھ مجلس اکھ قرآن پاکس متعلق۔ 2 دۄہ برونٛٹھ اوسُس بہٕ تتہِ، بیٛاکھ بچی، تٔمۍ مۄکلٲو 60 سپارٕ زبٲنی یاد کٔرِتھ، اور یاد تہِ چھُ بڑٕ بہتریٖن۔ سۄ اکھ کھٔژ یُہُس وۄنۍ میٹرکس، ہُہ اکھ کھٔژ پرُس میٹرکس۔ اور 16 پارٕ، پانٛژھ پارٕ، تِمن دِتۍ اَسہِ پتہٕ انعامات حظ۔ تہٕ تتھ دوٚپُکھ، نہ حظ، اَسہِ چھُ لیوٗکھمُت چون ناو تہِ یتھ، چوٗنٛکہِ یہِ ہسا ژٕے چھُن یور سوزان یِم استاد وغیرہ، ہُہ یہِ، ژٕ چھُکھ کران نگرٲنی اتھ شعبس، قرآن پاک وغیرہ، اس لیے چون۔ مےٚ دوٚپُس، ہے، وَلہٕ کرس بہٕ دستخط، پرواے چھُنہٕ کینٛہہ۔ نہ حظ، دِل کوتاہ خۄش گوٚو کہِ 10 سپارٕ زبٲنی یاد، 16 سپارٕ زبٲنی یاد۔ معلوم سپدیو، اگر أسۍ تِمن بچن پٮ۪ٹھ محنت کرو، یِہنٛزِ دُنیٲیی تعلیٖم گژھِ نہٕ کٕہٕنۍ نۄقصان، مگر یِمن روزِ تعلق کتھ سۭتۍ؟ دیٖنس سۭتۍ۔ اگر وۄنۍ انگلش میڈیمن منٛز یہِ انتظام آسہِ نہٕ کینٛہہ، بستی والٮ۪ن پٮ۪ٹھ چھُ فرض بنان یہِ کہِ تِم گژھن ضروٗر پننٮ۪ن بستین منٛز مکتب قٲیِم کرٕنۍ۔ یِتھ کٲٹھۍ تِم ضروٗرت چھِ سمجھان کہِ سڑک تہِ گٔژھ آسٕنۍ، میکڈم تہِ گوٚژھ آسُن، کھنڈٕ سٹور تہِ گوٚژھ آسُن، پاور مٔٹ تہِ گٔژھ آسٕنۍ۔ دوستو، تِم چھِ دُنیٲیی ضروٗریات، تِم تہِ گژھن آسٕنۍ، مگر ساروی کھۄتہٕ بٔڑ ضروٗرت چھِ سانہِ خٲطرٕ کہِ سٲنِس یُس یہِ نوٚو پود چھُ اَسہِ، یِمن منٛز گوٚژھ روزُن دیٖنِ اسلام۔ سُہ روزِ تیٚلہِ، ییٚلہِ یِم جُڑِتھ روزن کتھ سۭتۍ؟ قرآنِ مجیدس سۭتۍ۔ قرآنِ مجید چھُ ایٖمانٕچ حفاظت تہٕ ضمانت۔ بہٕ چھُس نہٕ یِمنٕے یوت بچن ونان کینٛہہ، بہٕ چھُس بڑٮ۪ن تہِ ترغیب دِوان۔ یتھ مجلسہِ منٛز چھُ اکھ صاحب، تٔمِس چھُ سفید ریش یوٗت۔ ییٚتھۍ مجلسہِ منٛز چھُ وُنہِ تہِ سُہ موٗجوٗد۔ دوستو، سُہ چھُ صُبحٲے تقریباً 4 کِلوٗمیٖٹرو پٮ۪ٹھ یِوان۔ کٔژو؟ کٔژو؟ پتہٕ چھُ أکِس جایہِ گژھان سبق پرنہِ۔ بٕڈِبب چھُ، بٕڈِبب کیٛاہ چھُ؟ بٕڈِبب چھُ ودیومُت۔ کیٛازِ؟ توٚرُس فِکرِ کہِ زندگی چھِ ضایع گٔمٕژ، بُتھ چھُ دیُن پروردگارس، پگاہ آسو برونٛٹھ کنہِ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ سارے کامہِ ہیٚچھ، قرآن پاک کیٛازِ ہیٚچھو نہٕ؟ مےٚ نِش آو اکھ بٕڑا اکھ، اَڑٕ وَڑ حظ، اَڑٕ وَڑٕ۔ دوٚپُن، ہے، مےٚ چھُ تھوٚمُت نیاز دارالعلومس کیُتھ۔ مےٚ دوٚپُس، ٹھیٖک چھُ۔ دوٚپُن، مےٚ اوس اکھ تمنا اکھ، سُہ گوٚو پوٗرٕ۔ تۄہہِ چھا دھیان مے کُن؟ مےٚ اوس تمنا، سُہ گوٚو۔ مےٚ دوٚپ، آسہِ ہس ما تمنا کینٛہہ، خبر نیٚچوٗ ما اوسُس، تٔمۍ ما اوس نیٖٹُک ایگزام دیُتمُت، یا بیٚیہِ ما اوسُس کینٛہہ، نوکری ہُنٛد اوسا، کیٛاہ اوسا، زٔمیٖن ما اوسُس ہیٚنۍ۔ دوٚپُن، مےٚ اوس تمنا، سُہ گوٚو پوٗرٕ۔ پتہٕ ووٚنُن پانے، دوٚپُن، مےٚ اوس تمنا، بہٕ گوٚژھُس سکوٗٹی چلاوُن۔ کیٛاہ؟ سکوٗٹی۔ دوٚپُن، یہِ تمنا گوٚو پوٗرٕ۔ مےٚ حظ پروردگار چھُم گواہ، سُہ کوٗتاہ خۄش اوس۔ سکوٗٹی ہیٚچھِم چلاوٕنۍ، نیاز ہٮ۪تھ چھُسے آمُت۔ دوستو، انداز لگٲیِو، 70 وُہُر بُڈٕ، أمِس اوس تمنا، بہٕ گوٚژھُس سکوٗٹی چلاوُن، چلٲوٕن سکوٗٹی۔ کیٛاہ اَسہِ گوٚژھ نا جوانن یہِ تمنا آسُن کینٛہہ، بہٕ تہِ کرٕ ہا سورہ یاسین شریف یاد؟ اگر بہٕ تہِ چھُس اُمتی رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد، تِموے فرموو کہِ سورہ یاسین گوٚژھ میٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمتیس زبٲنی یاد آسُن۔ پتہٕ کۄس دوٚیِم زندگی یِیہِ اَسہِ، یتھ منٛز أسۍ دیٖنس کُن یِمو، یتھ منٛز أسۍ تصور یہِ عالمِ آخرتُک؟ دُنیہٕچ محنت چھِ ضایع تہِ گژھان، وارٕ بوٗزۍزیو، ہیٚکہِ نا گٔژھِتھ؟ مثلاً، ؤریَس اوسُن کمومُت، ڈونٛٹھ پیوٚو، مۄکلیو قصے۔ سہلاب آو، تٔمۍ نیوٗ باغٕے۔ یا یَوٕ کۭتیٛاہ پیٚیہِ بِچٲرۍ اَکہِ پوینٹہٕ سۭتۍ، کٔژو سۭتۍ؟ یُس محنت کٔرٕکھ راتھ دۄہ، پیٚیہِ أڑۍ دۄیو پوینٹو یا ترٛیٚیو پوینٹو سۭتۍ۔ گوٚو، دُنیاہَس پٮ۪ٹھ چھِ اِنسان محنت کران، سۄ چھِ ہٮ۪کان ضایع تہِ گٔژھِتھ، مگر دیٖنٕچ محنت گژھِ نہٕ زانٛہہ ضایع۔ اللہ تعالیٰ فرمایہِ نہٕ کینٛہہ محشر کِس مٲدانَس منٛز، "او مُسلمانو، تۄہہِ ہا ٲسوٕ واریاہو محنت کٔرمٕژ، نٮ۪ماز تہِ پَجوٕ، روزدَر تہِ روٗدوٕ، زکوٰۃ تہِ دِژوٕ، تِلاوت تہِ کٔروٕ، وۄنۍ ترٛاوہو بہٕ جنتَس، مگر مےٚ نہ چھَنہٕ سیٖٹے ییٚتہِ تیٖژٕ، مےٚ چھِ سیٖٹہٕ کَمٕے، اس لیے وۄنۍ کَرو کاونسلنگ، کیٛاہ کَرو؟ اَتہِ وٕچھو کٔژ نِموکھ ژٲرِتھ، پَتہٕ نِن کٔژَن تام، باقیَن دَپن گٔژھِو واپَس، ییٚتہِ چھَنہٕ جایی۔" کیٛاہ تہِ فرمایا اللہ تعالیٰ؟ کیٛاہ رۄب فرمایا، لوٗکو، تۄہہِ پَزیوٕ سبحان اللہ، مےٚ نہ چھُنہٕ تیٖتۍ ییٚتہِ خزانہٕ، بہٕ کۭتیاہَن دِمو؟ دوستو، دیٖنٕچ محنت چھَنہٕ سٲنۍ ضایع گژھان، سۄ گژھی نہٕ ضایع۔ اکھ سبحان اللہ گژھِ ضایع؟ الحمد شریف کوٚر کٲنٛسہِ یاد، سُہ گژھِ ضایع؟ اکھ رٮ۪وایت چھِ، شاید چھُ مےٚ یاد، پَرُس نۄمنٕے دۄہن ییٚلہِ ییٚتہِ دستار بندی ٲس اَسہِ یَتھ مکتبس، مےٚ چھُ یاد، شاید سۄ رٮ۪وایت کَرے مےٚ ییٚتٮ۪ن بیان، بہٕ کَرٕ خُلاصہٕ تَمیُک بیان، تَمہِ رٮ۪وایتُک۔ نہ، رٮ۪وایت بوٗزیو وارٕ۔ رٮ۪وایت کیٛاہ چھِ؟ رٮ۪وایت چھِ یہِ کہِ قاضی بیضاوی رحمۃ اللہ تعالیٰ علیہ چھُ تفسیر بیضاویس منٛز لیوٚکھمُت، رٮ۪وایت کٔرمٕژ نقل سورہ فاتحس کِس شرحس منٛز۔ اللہ تبارک تعالیٰ ہن سوٗز، یہِ فرمو پیشن گویی رسول اللہ صلی اللہ علیہ وسلم، یہِ ہسا گژھِ أکِس بستی کُن سوٗزِکھ ملٲیِک عذاب خٲطرٕ۔ کمہِ خٲطرٕ؟ کمہِ خٲطرٕ؟ دوٚپ، بستی وٲلۍ چھِ نافرمان، اس لیے عذاب کٔرِو اتھ بستی۔ ییٚلہِ ملٲیِک درٛاے عذاب کرنہٕ خٲطرٕ بستی، خبر تلُک پٮ۪ٹھ کرِہنسا کِنہٕ کیٛاہ کرِہنس، بُنیُل تُلہنسا، اللہ تعالیٰ ہن أنۍ تِم واپس۔ واپس آے ملٲیِک۔ ملکو کوٚر عرض، یا بٲری تعالیٰ، ژےٚ سوزتھ أسۍ یتھ بستی اوس عذاب کرُن، مگر ژےٚ پھِرِتھ أسۍ واپس، اتھ کیٛاہ وجہ چھُ؟ فرمووُکھ، اے ملٲیکو، عذاب کرو موقوف۔ کیٛاہ کرو؟ عذاب کرو نہٕ اتھ بستی تام کِہیٖنۍ۔ ملٲیِک گٔے حٲران، اے پاک پروردگار، اما اتھ بستی کُس سنا آو وسیلہٕ؟ کہندِس وسیلس منٛز آے یہِ بستی بچاونہٕ؟ ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، اللہ تعالیٰ فرمووُکھ، اے ملٲیکو، اتھ بستی اوس عذاب کرُن، مگر اتھ بستی منٛز چھُ مکتب۔ کیٛاہ چھُ؟ اتہِ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ معصوم بچہِ، یِمو نہٕ مےٚ نافرمٲنی کٔرمٕژ چھِ کینٛہہ۔ تِم ٲسۍ پران الحمدللہ رب العالمین، الرحمن الرحیم، مالک یوم الدین۔ تِم ٲسۍ سورہ فاتحہ یاد کران، تِم ٲسۍ تعلیٖم کران سورہ فاتحس۔ اے ملٲیکو، تِم ٲسۍ معصوم زبٲنیو پران الحمدللہ رب العالمین، الرحمن الرحیم۔ کہِ سُہ چھُ رحمان تہِ تہٕ رحیٖم تہِ۔ اے ملٲیکو، یِہوٚے قرآنِ مجیٖد آو یِمن وسیٖلہٕ، یِہوٚے الحمد شریٖف، سورہ فاتحہ آو یِمن وسیٖلہٕ، مےٚ نیوٗ عذاب واپس۔ دوستو، یِمن مدرسن تہٕ یِمن مکتبن أسۍ معموٗلی سمجھان چھِ، حقیٖر نظرو وٕچھان چھِ، کیٛاہ پتہ چھُ، خبر عذاب ما آسہِ آمُت، خبر کٔژِ لٹہِ، اور امہِ قرآنِ مجیٖدن منٛز امی ما آسہِ سُہ عذاب کیٛاہ کوٚرمُت، واپس کوٚرمُت۔ اس لیے مکتبن وٕچھِو، مکتبن وٕچھِو محبت چو نظرو، عظمت چو نظرو۔ یِتھ کٲٹھۍ خۄداے سُنٛد گرٕ چھُ مسجد، مسجد گژھِ نہٕ سرسری نظر ترٛاوٕنۍ کینٛہہ۔ یہِ چھُ خانہ خۄدا، یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ۔ اگر چھُ لۄکٹُے آسہِ، اگر چھُ خام سیرٮ۪ن ہُنٛد آسہِ، اگر چھُ اتھ اندو اندو ٹیٖن آسہِ گٔنڈِتھ، مگر نسبت چھس کٔمِس کُن؟ اللہ تبارک تعالیٰ ہس کُن۔ مےٚ ؤنۍ تو، قرآن پاک اگر لۄکُٹ آسہِ، سُہ چھُنہ قرآن پاک کینٛہہ؟ اگر لۄکچہِ تختی ہُنٛد آسہِ، اگر بوٚڑ آسہِ، سُہ تہِ چھُ قرآن پاکٕے، ہُہ تہِ چھُ قرآن مجیٖد، یہِ تہِ چھُ قرآن مجیٖد۔ مسجد ٲسۍتن بٔڑ، سۄ تہِ چھِ مسجدٕے، لۄکٕٹ ٲسۍتن، سۄ تہِ چھِ مسجدٕے۔ بوٚڑ دارالعلوم ٲسۍتن بیلِس 20 کنالن پٮ۪ٹھ، 30 کنالن پٮ۪ٹھ، سُہ تہِ چھُ درس گاہ، درسٕچ جاے۔ اور اگر زٕے کمرٕ آسن، ترٛے کمرٕ آسن، سُہ تہِ چھُ درس گاہ۔ اور کتابن منٛز چھُ لیکھِتھ، مسجدن چھِ ونان خانہ خدا۔ کیٛاہ؟ بیت اللہ۔ اور مدارسن چھِ ونان، مکتبن چھِ ونان، یِم ہسا چھِ گرٕ رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد، بیت رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ أسۍ وٕچھو، میون گرٕ چھُ شاندار، اتھ چھُنہٕ سفید ٹیٖن کینٛہہ، اتھ چھُ رنٛگہٕ ٹیٖن حظ ترٲیِتھ، أنٛدرٕ کنہِ چھنہٕ پتٕج ترٲیِتھ کینٛہہ، أنٛدرٕ کنہِ چھُ قٲلیٖن ترٲیِتھ۔ دوستو، ہیڈ تہِ چھِ شاندار، تمام چیٖز چھِ، رنٛگ روغن چھُ کٔرِتھ۔ تتھ بستی منٛز اگر پتہٕ مکتب آسہِ، اسہِ گژھِ نا یہِ تمنا آسُن أنٛدٕرۍ کِنۍ، کیٛازِ اتھ مکتبس تہِ گوٚژھ پش آسُن، اتھ تہِ گوٚژھ ٹیٖن آسُن، اتھ مکتبس منٛز تہِ گوٚژھ آسُن، قٲلیٖن چھِنہٕ ترٛاوٕنۍ کینٛہہ، کم از کم شطرنج پلو گوٚژھ آسُن، کم از کم انتظام گوٚژھ آسُن اتہِ لایٹہِ ہُنٛد، یا اگر وضوٗ پھُٹ کٲنٛسہِ، أتی گوٚژھ آسُن تٔمِس وضوُک انتظام، تٔمِس کیٛازِ پیٚیہِ کٲنٛسہِ ہٕنٛدِس گرس منٛز تمہِ ساتہٕ گژھُن؟ ییٚتٮ۪ن چھُ یہِ مکتب، قسم خۄداے سُنٛد، یہِ چھِ خۄداے سٕنٛز رحمت۔ اتھ مہٕ وٕچھِو تُہۍ لبن ہٕنٛدِ نظرِ، یتھ چھِ لبہٕ ژور کھڑا، اتھ وٕچھِو، اتھ نسبت کٔمِس کُن چھِ۔ یہِ چھُ قسم خۄداے سُنٛد، یہِ چھُ گرٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد۔ کیٛازِ؟ یِم چھِ درس گاہ، یہِ چھِ تعلیٖم ہٕنٛز جاے، یہِ چھُ تعلیٖم القرآن، یہِ چھُ قرآن مجیٖد ہیٚچھُن تہٕ ہیٚچھناونٕچ جاے۔ اور نبی کریم صلی اللہ علیہ وسلم فرموو، بہٕ چھُس معلم بنٲوِتھ سوٗزمُت اللہ تعالیٰ ہن، بعثت معلما۔ اوٚتن گٔژھِو، اتہِ وٕچھِو، اتہِ ما آسہِ کینٛہہ ضروٗرت۔ وٕچھِو، یہِ چھُ مکتب سڑکہِ پٮ۪ٹھ، گرد و غبار تہِ چھُ اتہِ، بٔنمِس پورس چھےٚ سرٛیٚح تہِ وسان، اور ییٚلہِ روٗد پیوان تیٚلہِ وسہِ زیادَے پہنتھ۔ اتھ چھِ ضروٗرت، اُکُن کٔرِو توجہ، کانٛہہ مُشکِل چھُنہٕ۔ اگر اَکے نفر ہیٚکہِ نہٕ بنٲیِتھ کینٛہہ، 10 نفر سمو۔ اکھ شخص وَنہِ، بہٕ دِمہٕ سیٖمٹس ژور ٹھیلہٕ، بیٛاکھ دَپہِ، بہٕ دِمہٕ شِشتٕرس 2 کوینٹل، کیٛاہ مُشکِل چھُ؟ بیٛاکھ دَپہِ، بہٕ ہسا ترٛاوٕ سیرِ گٲڑۍ۔ قسم خۄداے سُنٛد، کٔژَن تام دۄہن منٛز گژھِ اَتہِ یہِ پور تیار۔ سٲنی بچہِ چھِ اَتہِ پران۔ اور پننِس گرس کوتاہ لاگو، سُہ مکان دِیہِ نہٕ اَسہِ پگاہ محشر کِس مٲدانس منٛز کانٛہہ نفع۔ تہِ چھا پتہ پٔتۍ کِنۍ پتہٕ اللہ تعالیٰ بچٲیِن مٲنٛزِ رٲژن منٛز کٕم کٕم ڈانس چھِ گژھان، کیٛاہ چھِ۔ مگر یِم مدارس، مساجد، یِم درسگاہ، یِم بنن سانہِ مغفرتُک ذٔریعہٕ۔ اصل ایصالِ ثواب چھُ یِہوٚے، اصل صدقہ جاریہ چھُ یِہوٚے۔ یہِ روزِ چلوُن۔ أسۍ آسو قبرِ منٛز، اَسہِ آسہِ قبرن درٛمُن زامُت، اَسہِ آسہِ أڑجن سوٗر گوٚمُت، مگر ثواب آسہِ چلوُن۔ اَمیُک تھاوو أسۍ خیال، انشاءاللہ المستعان۔ اوٚتن گژھو، اَتہِ دِمو اَتھ نظر۔ انشاءاللہ ییٚلہِ بہٕ دوٚیمہِ لٹہِ یور یِمہٕ، بہٕ گژھٕ وٕچھُن تَمہِ ساتہٕ گژھِ آسُن یہِ پور مُکمل۔ اور اگر ییٚمہِ ساتہٕ تُہۍ اَتھ شروٗعات کٔرِو، اگر مےٚ تہِ تَمہِ ساتہٕ تُہۍ آلو کٔرِو، انشاءاللہ بہٕ یِمہٕ دَوان دَوان تہٕ ٹِکان ٹِکان، تاکہِ اَتھ کامہِ منٛز گژھٕ بہٕ تہِ شٲمِل۔ میانہِ خٲطرٕ تہِ بَنہِ یہِ مغفرتُک ذٔریعہٕ۔ بہرحال، آز چھِ أسۍ زٕ بچی، الحمدللہ رب العالمین۔ دوستو، سرسری نیٖزیو نہٕ کینٛہہ، یہِ بوٗزیو بڑٕ گہرٲیی سان۔ دۄیو بچیو مۄکلوو قرآنِ پاک ناظرہ نہٕ کینٛہہ، زبٲنی یاد کٔرِتھ، زبٲنی مۄکلووُکھ یاد کٔرِتھ۔ اور بیٚیہِ بچی، تٔمۍ مۄکلوو ناظرہ مُکمل۔ بیٚیہِ چھِ لڑکہٕ زٕ، تِمو مۄکلوو ناظرہ مُکمل۔ اور یۄس یہِ بچی چھِ، یِم لڑکہٕ تہِ چھِ، تِمن تہِ آسہِ خبر کوتاہ قرآنِ پاک یاد، کم از کم امسپار چھِ أسۍ یاد کرناوان گۄڈٕنیتھ سورہ یاسین، سورہ ملک چھِ یاد کرناوان۔ بہرحال، یہِ ٲس اکھ مجلس اکھ، یتھ مجلس آسہٕ واریاہ نسبتہٕ۔ اکھ نسبت ٲس یتھ رحمت للعالمینس سۭتۍ صلی اللہ تعالیٰ علیہ وسلم، بیاکھ نسبت ٲس یتھ خصوصی قرآنِ مجیدس سۭتۍ۔ اور تُہۍ وٕچھِو، یِمن دۄشوٕنی چھِ نسبت عالمس سۭتۍ۔ ہُم گٔے رحمت للعالمین، یہِ گوٚو ہدی للعالمین۔ کیٛاہ؟ قرآنِ مجید گوٚو ہدایت کمہِ خٲطرٕ؟ عالمیٖنن ہٕنٛدِ خٲطرٕ۔ ذکری للعالمین، تمام عالمیٖنن ہٕنٛدِ خٲطرٕ ذکر، نصیحت۔ ہۄتھ تہِ چھِ نسبت عالمیٖنن سۭتۍ، یتھ تہِ چھِ نسبت للعالمیٖنن سۭتۍ، اور پروردگارس تہِ چھِ نسبت عالمیٖنن سۭتۍ، تٔمِس چھِ ونان رب العالمین۔ اللہ تبارک تعالیٰ کٔرِن اَسہِ توفیٖق عطا کہِ أسۍ کرو دیٖنی کامٮ۪ن منٛز شرکت، پنُن حلال پونٛسہٕ کرو اتھ پٮ۪ٹھ خرٕچ۔ اور بیٚیہِ چھُس بہٕ جوانن درخواست کران کہِ مجلس گژھِ برخاست، مگر کینٛہہ ہٮ۪تھ گژھو ییٚتہِ۔ سُہ گوٚو یہِ کہِ أسۍ کرو ارادٕ یتھ وٕنکِس، أسۍ کرو سورہ یاسین شریف زبٲنی یاد انشاءاللہ۔ کانٛہہ مشکل چھُنہٕ، ییٚتہِ پٮ۪ٹھ کرو شروع۔ مےٚ چھُنہٕ یاد کینٛہہ، پَرُس کرنایو مےٚ تۄہہِ شروع کِنہٕ نہٕ۔ گۄڈٕنیُک آیے کریم چھُ تۄہہِ سارنٕے یاد، سُہ گوٚو یاسین۔ کیٛاہ گوٚو؟ دوٚیِم کیٛاہ گوٚس؟ والقرآن الحکیم۔ ہتہٕ حظ، یاسین والقرآن الحکیم۔ کٔرِو انشاءاللہ المستعان۔ وۄنۍ چھِ أسۍ کیٛاہ کیٛاہ پروگرام آسن نوان، تِم تہِ ؤنِو۔ نہ، نہ، بوٗزِو، بوٗزِو۔ وٕنکِس جلدی منٛز چھُنہٕ کِہیٖنۍ۔ وٕنکِس چھِ آسان رۄپیہِ 10، 15، 100 چندس۔ تِتہِ سۭتۍ چلہِ نہٕ کینٛہہ۔ توٚملُن گژھِ نہٕ کینٛہہ۔ یِمن تھوٚو مےٚ ؤنِتھ، اور یِمن چھُ منٛگُن پروردگارس، پروردگارا، میون پونٛسہٕ گوٚژھ امہِ خٲطرٕ قبوٗل گژھُن۔ مےٚ کوٚر اکہِ دۄہ مٔشیٖد والیو فون، دوٚپُکھ، ہے، ییٚتہِ چھُ اکھ بوٚڑ مۄہنیوٗ، أمۍ کیٛاہ سا چھُ دیُتمُت کٔژ تام لچھ مٔشیٖدِ، 2 لچھ ہا، 3 لچھ ہا، مگر یہِ چھُ ونان کہِ میٲنۍ کٔنۍ لٲگِو مٔشیٖدِ نیٚبرٕ کنہِ، تتھ لیکھِو میون ناو، تتھ لیکھِو میون۔ تہٕ أمِس کیٛاہ ونو؟ یہِ چھُ دپان، اگر نہٕ میٲنۍ کٔنۍ لٲگِو کینٛہہ، تتھ اگر نہٕ ناو لیکھِو کینٛہہ، مےٚ دِیِو پونٛسہٕ واپس، مےٚ دِیِو رۄپیہِ واپس۔ أمِس کیٛاہ ونو؟ مےٚ دوٚپُس، ہے، أمی یوت چھَنہٕ مٔشیٖد بنٲومٕژ کینٛہہ۔ غریٖبن دِژ 10 رۄپیہِ، أمۍ زن آسہِ زیادٕ پہن دیُتمُت۔ أمِس یہِ بنٲو مسجد ساروی، اُہُنٛدُے یوت ناو کیٛازِ لیکھوس؟ یہِ حظ دپان، تیٚلہِ دِیِو مےٚ پونٛسہٕ واپس۔ مےٚ دوٚپُس، دِیوٗس پونٛسہٕ واپس، دِیوٗس پونٛسہٕ واپس۔ مےٚ چھُ باسان کہِ پروردگارس چھُنہٕ منظوٗر اُہُنٛد پونٛسہٕ کینٛہہ، رۄبس چھُنہٕ منظوٗر اُہُنٛد پونٛسہٕ کینٛہہ۔ کیٛاہ تام وجہ گوس، رۄبن دوٚپُس، گٔژھِو دِیوٗس۔ تِم گٔے، دوٚپُس، تِم گٔے پونٛسہٕ واپس ژےٚ، سٲنۍ مٔشیٖد روزِ نہٕ اَڑٕ لیٚچھی کینٛہہ۔ اس لیے چھِ یہِ تہِ کوٗشِش کرٕنۍ کہِ میون پونٛسہٕ گوٚژھ نہٕ خانٛدرسٕے یوت لگُن کینٛہہ، میون پونٛسہٕ گوٚژھ نہٕ صرف حلوس تہٕ قہوسٕے یوت لگُن کینٛہہ، میون پونٛسہٕ گوٚژھ لگُن، یہِ گوٚژھ بنُن پٔزۍ پٲٹھۍ میانہِ خٲطرٕ صدقہ جاریہ۔ تَمِچ چھو تۄہہِ نیت کرٕنۍ۔ ییٚمۍ عزیٖزن ونیو کہِ أسۍ ونو کٔمِس کیٛاہ حُب آسہِ، تتھ تہِ چھُنہٕ انکار کینٛہہ، تِکیٛازِ تۄہہِ چھُو عادت دِنس تہٕ بہٕ کیٛازِ لگاوو تۄہہِ بین؟ اس لیے ییٚمِس یہِ حُبا آسہِ، یہِ گوٚو کٲشِر پٲٹھۍ ساے۔ کیٛاہ گوٚو؟ ییٚمِس چھُ وَنُن، دَپُس، حافظ صٲب، یہِ حظ گٔیی ساے، اور اَصٕل دِموے أسۍ ژےٚ پَتہٕ۔ بہرحال، ساے رَٹنَس چھُنہٕ حرج کِہیٖنۍ، یہِ چھُ دیُن سورُے کٔمِس؟ اللہ تبارک تعالیٰ ہَس۔ ٲخری کلام، یہِ پیوٚو نا یاد اَتھ پٮ۪ٹھ؟ کامہِ منٛز گژھِ آسُن اخلاص۔ کیٛاہ؟ اگر اخلاص آسہِ نہٕ کِہیٖنۍ دوستو، سۄ کٲم گژھِ ضایع۔ تَمِچ مثال کیٛاہ چھِ؟ تَمِچ مثال چھِ، اَکہِ دۄہ کٔر أکۍ صاحبَن مےٚ فون، دوٚپُن، مےٚ حظ چھِ اٮ۪کاوُنٛٹَس ترٛٲومٕتۍ تُہٕنٛدِس کٔژ تام پونٛسہٕ۔ اَسہِ چھِ اٮ۪کاوُنٛٹ آسان، أسۍ چھِ اخبارَس دِوان منٛزٕ، مسجد خٲطرٕ، مدرسہٕ خٲطرٕ، بہرحال اٮ۪کاوُنٛٹَس ترٛٲومٕتۍ پونٛسہٕ۔ میسیج آیہِ یا؟ مےٚ دوٚپُس، نہ، میسیج آیہِ نہٕ کینٛہہ۔ 3 دۄہ گٔے، تٔمۍ کوٚر بیٚیہِ فون، دوٚپُن، میسیج آیہِ یا؟ مےٚ دوٚپُس، میسیج آیہِ نہٕ کِہیٖنۍ۔ مےٚ دوٚپ، آسہِ ما ہواہَس منٛز نژان کُنہِ جایہِ تہٕ گژھِ کوٚت؟ واتہِ دیر سویر۔ 8 دۄہ گٔے، تٔمۍ کوٚر بیٚیہِ فون، دوٚپُن، میسیج۔ مےٚ دوٚپُس، میسیج آیہِ نہٕ کِہیٖنۍ۔ مےٚ دوٚپُس، ہَتہٕ حظ برادر صٲبا، تَلہٕ حظ مےٚ وَن تہٕ اٮ۪کاوُنٛٹ نمبر کیٛاہ چھُے لیوٚکھمُت؟ تٔمۍ دوٚپ، ہے، بہٕ وَنہٕ۔ تٔمۍ کوٚڑ کاغذ اوس سا، ڈٲری ٲس سا، تٔمۍ کوٚڑ چندٕ منٛز، فونس پٮ۪ٹھ کیٛاہ لگہِ پتہ؟ سُہ چھُ گٔنٛزراوان وۄنۍ ڈِجِٹ، 16 نمبر چھُس گٔنٛزراوٕنۍ، کٔژ؟ سُہ چھُ وَنان 035، مےٚ دوٚپُس، اہن حظ، اَدٕ کیٛاہ حظ، ٹھیٖک حظ، سورُے حظ۔ 15 ڈِجِٹ گٔنٛزرٲے تٔمۍ صحیح، کٔژ؟ 16ہِم ووٚنُن ادلہِ بدل، 16ہِم ہِنٛدسہٕ ووٚنُن، سیوٚدُے کتھا، 16ہِم ہِنٛدسہٕ گوٚو ادلہِ بدل، سُہ کوٚت گژھِ؟ ہے، سُہ گوٚمُت بیٚیِس، سُہ گوٚمُت۔ 99% اگر اخلاص آسہِ، 1% آسہِ ریاکٲری، سُہ گژھِ مخلوق کِس اکاونٹس۔ کتھ؟ محشر کِس میدانس منٛز فرمایہِ پروردگار، میانہِ بندہ، چٲنۍ عمل چھنہٕ میٲنِس اکاونٹس آمٕژ کِہیٖنۍ، یہِ چھِ گٔمٕژ مخلوق کِس اکاونٹس، گژھ تِمنٕے ہٮ۪تھ، گژھ۔ اس لیے یہِ کینٛژھا أسۍ خدمت کرو، سُہ کرو محض رضائے حضرت اللہ جل جلالہ۔ اللہ تبارک تعالیٰ دِیِن اَسہِ ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ ژےٚ کیٛاہ سا پروگرام چھُ؟ تِمن چھا کینٛہہ انعام وانعام دیُن؟ چلو ٹھیٖک چھُ۔ دعا چھا کرُن انعام برونٛٹھ کِنہٕ انعام پتہٕ؟